نحمده ونصلي ونسلم على رسوله الكريم وعلى آله وأصحابه أجمعين. أما بعد، أعوذ بالله من الشيطان الرجيم. بسم الله الرحمن الرحيم. إنا عرضنا الأمانة على السماوات والأرض فأبين أن يحملنها وحملها الإنسان إنه كان ظلوما جهولا. صدق الله العلي العظيم وبلغنا رسوله النبي الكريم الأمين. مولاي صل وسلم دائما أبدا على حبيبك خير الخلق كلهم. بہٕ منٛگہٕ تۄہہِ اجازت۔ یتھ دُنیاہس منٛز أسۍ لسان بسان چھِ، یہِ چھُ عالمِ اسباب۔ ییٚتہِ چھُ اکھ چیٖز آسان دٔرِتھ بیٚیِس چیٖزس پٮ۪ٹھ۔ اتھ ٲسۍ ونان سٲنۍ پرٛٲنۍ پٲٹھۍ تِم سٲنۍ گاٹٕلۍ، بجہِ کنہِ گژھِ لۄکٕٹ کٔنۍ ڈکھس آسٕنۍ، اتھ پٮ۪ٹھ درِ پتہٕ عمارت۔ انسان بظٲہر، حقیقت چھُ یہِ، انسان نہ چھُ لۄکُٹ نہ بوٚڑ، یہِ تقسیٖم چھُنہٕ انسانن منٛز۔ یِم چھِ پتہٕ انسان ییٚلہِ مراتب حٲصِل کران چھُ یا کینٛہہ اللہ تعالیٰ کینٛہہ کرٮ۪س عطا، تٔتی چھُ ننان پتہٕ کُس آسہِ لۄکُٹ تہٕ کُس آسہِ بوٚڑ۔ من حیث العباد چھِ أسۍ سٲری برابر، من حیث الانسان چھِ أسۍ سٲری برابر۔ البتہ عالمِ اسبابس منٛز چھُ اکھ چیٖز آسان دٔرِتھ بیٚیِس چیٖزس پٮ۪ٹھ۔ اتھ چھِ ونان کٲشِرۍ پٲٹھۍ، تقدیٖرس چھُ آسان پننہِ وسعت مطابق تدبیٖر ژھارُن۔ تدبیٖر ژھارُن۔ یُس نرِ ؤٹِتھ بیٚہہِ، پتہٕ دپہِ تقدیٖرس اوسُم تہٕ گوم۔ نہ، نہ۔ تس دپان چھِ جٲہِل بیٚیہِ غٲفِل۔ تقدیٖرس چھُ پننہِ وسعت مطابق تہٕ پننہِ سکت مطابق تدبیٖر ژھارُن آسان۔ سُہ تدبیٖر ژھارنہٕ پتہٕ اگر یہِ مسلہٕ حل گژھِ نہٕ، تیٚلہِ چھُنہٕ یہِ بندٕ مُجرِم کینٛہہ۔ تیٚلہِ اگر وۄنۍ تقدیٖرس اوسُم تہٕ ٹھیٖک چھُ، مگر أمۍ ییٚلہِ تدبیٖرٕچ وتھ تہِ یَلہٕ ترٛٲو، تہٕ تیٚلہِ چھُنہٕ یہِ درست کینٛہہ۔ صاحبہ چھُ، أمِس گٔے 30 ؤری أکِس فقیٖرس نِش یِوان گژھان، مےٚ گوٚژھ اولاد۔ دۄے خٲر کٔرۍتو، خۄدا صٲب گوٚژھ مےٚ اولاد سوزُن۔ ؤری 30 مۄر ییٚلہِ گٔے، تھوٚک پٔکۍ پٔکۍ یا 40۔ یہِ چھُ تدبیٖرس تحت بُزرگو یہِ قول نقل کوٚرمُت، تدبیٖر کٮ۪ن معاملاتن تحت۔ یۄس کال گوٚو، بُزرگ ما چھِ کٲنٛسہِ دَکہٕ دِوان؟ تِم آسان پنٕنۍ پٲٹھۍ دُعا کران تِہنٛدِس حقس منٛز، مولا زار پار کران۔ بالآخر ووٚن أمِس، دوٚپنس، "اَسہِ پتہٕ یہِ خاندارِنۍ چھے ٹھیٖکھٕے ژےٚ؟" سُہ صاحب ووت واپس، "مےٚ چھُنہٕ حض خاندر کرنُے وُنہِ۔ مےٚ چھُ وُنہِ خاندر کرنَے، مگر ژھاران کیٛاہ چھُ؟" اولاد۔ اگر اللہ تعالیٰ ہن تقدیٖرس لیوٚکھمُت آسہِ أمِس اولاد، مگر تدبیٖر چھُنہ نکاح اتھ۔ بے شک۔ بے شک۔ اتھ چھُ تدبیٖر نکاح۔ یہِ چھُ کرنَے تہٕ مگر ہُہ چھُ دپان دۄے خٲر۔ بھئی، اللہ نے جو تدبیر جس حد تک رکھی ہے، اس حد تک کرنی واجب ہوتی ہے۔ کبھی کبھی فرض ہوتی ہے تدبیر، کبھی مستحب ہوتی ہے، کبھی ضروری ہوتی ہے۔ تو تدبیر کیا کرے؟ یِتھے پٲٹھۍ یتھ دُنیاہس منٛز انسان سٕنٛدِس کہِ یُس یہِ چھِنہ ونان تقدیٖر لیکھِتھ چھُم حمالہِ یتھ ڈیکس پٮ۪ٹھ تِم ہا چھِ حرف ڈاے متیو۔ جاے۔ یہِ چھُنہٕ کھار کھنٛڈ آسان کینٛہہ۔ یہِ چھُ نوٚن قرآنِ مجیٖد۔ خۄدا صٲب فرماوان چھُ، اَسہِ ییٚلہِ یہِ بنٛدٕ پٲدٕ کوٚر، أمِس منٛز تھٲوۍ اَسہِ خصلت دۄنوَے، اَصٕل خصلت تہِ تہٕ خراب۔ خراب خصلت تہِ۔ یہِ چھُ تقدیٖر، یہِ ہن چھُ تقدیٖر۔ ہاں، فألهمها فجورها وتقواها۔ یِہِنٛد گٔے تقدیٖر۔ أہنٛدِس فطرتس منٛز، أہنٛدِس وجوٗدس، نیچرس منٛز، جبلتس منٛز چھُ اَسہِ تھوٚومُت اصل حصہٕ تہِ تہٕ خراب حصہٕ تہِ۔ فألهمها فجورها وتقواها۔ دۄنوَے چیٖز تھٲومٕتۍ چھِس۔ پتہٕ وۄنۍ یُس زیرِ تدبیٖر آو، قد أفلح من زكاها وقد خاب من دساها۔ ییٚمۍ تدبیٖرس کٲم ہیٚژ، یہِ شیرُن سنبھولُن۔ کیٛاہ شیرُن سنبھالُن چھُس؟ یُس کھرٮ۪ر اَتھ منٛز چھُ، یہِ چھُ وارٕ وارٕ نٮ۪بر کڑُن، دوٗر کرُن۔ یُس اَرٮ۪ر چھُ، اَتھ چھُ گۄڈ برُن، اَتھ چھُ سَگ دیُن۔ یِہوٚے گوٚو تدبیٖر۔ یِہوٚے گوٚو تدبیٖر۔ یُس شخص اَتھ پٮ۪ٹھ ہۄل گٔنٛڈِتھ کٲم کرِ، یُس شخص اَتھ پٮ۪ٹھ کنسنٹریٹ کرِ، یُس شخص اَتھ پٮ۪ٹھ قدم تُلہِ، أمِس فرموو مولن قد أفلح، أمۍ سُنٛد باغ کیٛاہ پھوٚل۔ یہِ کیٛاہ گوٚو آباد، یہِ کیٛاہ توٚر تار، قد أفلح، یہِ گوٚو کامیاب تہٕ کامران۔ کیٛازِ؟ من زكاها، أمۍ سنبھول یہِ طبیعت۔ خۄدا صٲبا، یہِ کُس گوٚو سنبھالن وول؟ یہِ پٲدٕ کوٚرمُت چھُتھ ژےٚ، أمِس کَتھ کھولُتھ بارِ؟ چھُنہٕ حض؟ بے شک۔ ہاں۔ مولا فرماتا ہے، بندے، وہ جو میرا معاملہ ہے، وہ تقدیر کا معاملہ ہے۔ تیرے ہاتھ میں جو دیا، وہ تدبیر ہے، تو اپنا کام کر۔ سبحان اللہ۔ ژٕ کر نہٕ پتہٕ اگر اندِ نہٕ کینٛہہ، تیٚلہِ چھُے نہٕ پتہٕ ژےٚ پام کینٛہہ۔ تیٚلہِ وٕچھو پتہٕ کیٛاہ کرو۔ مگر ییٖژن ژےٚ کرٕنۍ چھے، تیٖژن کر۔ تیٖژن کر۔ اور یُس نہٕ اتھ وۄنۍ تقدیٖرس تدبیٖر سۭتۍ سنبھالنٕچ، شیر پٲر کرنٕچ کوٗشش کرِ، اتھ وتہِ پٮ۪ٹھ قدم تُلہِ تہٕ ہوٚل گٔنٛڈِتھ نیرِ، اتھ پٮ۪ٹھ کٲم کرِ، دپہِ، ادٕ وۄنۍ یُتھ چھُس تہٕ تیُتھُے آس بہٕ اورے، اتھ کیٛاہ کرٕ؟ یہِ اوسُم لیکھِتھ تہٕ اتھ کیٛاہ کرٕ؟ أمِس فرموو مولانا، نہ، وقد خاب من دساها۔ تس پیوٚو تاوان یُس نہٕ اتھ ووت۔ یہِ چھُ قرآن مجیٖد۔ تس گوٚو گاٹہٕ نۄقصان، سُہ گوٚو خایب و خاسر۔ ہاں؟ سُہ بنیو تاوان زد، من دساها، ییٚمہِ یہِ رزِ روٚستُے یَلہٕ ژھُن، اتھ ووت نہٕ۔ مےٚ پیوٚو یَتھ موقعس پٮ۪ٹھ یاد، مےٚ آیو طبیعت بدل اندس گژھنس، شاید ما گژھِ تَپٲرۍ سفر دوٗر تیٚلہِ، تہٕ فی الحال پکو یپٲری۔ بالہِ پایہِ دٲنِشوَر چھُ ڈاکٹر سر محمد اقبال صٲب رحمتہ اللہ علیہ، چھُنہ؟ تِمو چھُ أکِس موڑس پٮ۪ٹھ ووٚنمُت اُمتس، سٲرسٕے اُمتس، ایز اے ہول، دوٚپہَس، او اِنسان، خاص کر مُسلمان، ژٕ چھُکھ پروردگار سٕنٛدِ معرفتُک اکھ دٔریاو۔ سبحان اللہ۔ اکھ دٔریاو۔ دٔریاو۔ مگر ژےٚ چھُے پیوٚمُت تاوُن، ژےٚ نہ چھُے وَنان کران کٕہٕنۍ۔ ژےٚ چھے نہٕ یہِ بانٛگٕے پران کانٛہہ۔ نتیٖجہٕ چھُ، یہِ چون دٔریاو چھُ شۄنٛگِتھ، چٲنۍ وٮ۪تھ چھےٚ شۄنٛگِتھ۔ خبر تۄہہِ چھا برابری یِوان میانٮ۪ن یِمن کتھن سۭتۍ؟ بہٕ چھُس چٲرۍ پٲٹھی وَنان یِتھَے کٔنۍ، ہورُکھ یورٕ، یورُکھ ہورٕ، چھَنہٕ پَتہ یہِ کوٚت واتو۔ ہۄ چٲنۍ وٮ۪تھ ہا شۄنٛگِتھ، اَتھ وٮ۪تھِ چھُے وُزناوَن وولُے ژےٚ اَتھِ یِوان۔ یہِ گژھِ ہمیشہِ یاد تھاوُن، وٮ۪تھ چھَنہٕ شۄنٛگِتھ آسان کینٛہہ۔ زٕہٕے۔ ییٚمِس خیال گژھِ وٮ۪تھ چھِ شۄنٛگِتھ، تٔمِس چھِ ٹَسنہٕ کران گامہٕ وٲلۍ۔ کیٛاہ چھِس کران؟ ہے، ژےٚ چھیا خبر وٮ۪تھ چھےٚ شۄنٛگتھٕے؟ چھُوا خیال؟ بے شک۔ یۄس وٮ۪تھ آسہِ، سۄ چھےٚ نہٕ شۄنٛگِتھ شوٗبان کینٛہہ۔ مگر اقبال رحمہ اللہ دپان أمِس اُمتیَس، أکِس مُسلمانَس، دپان چھِ، ژےٚ کیٛاہ گُدریوے؟ ژےٚ کیٛازِ چھے وٮ۪تھ شۄنٛگِتھ؟ تِہُنٛد کلام چھُ یِتھ پٲٹھۍ، تیرے دریا میں طوفان کیوں نہیں ہے؟ چٲنِس اَتھ یُس ژےٚ منٛز خۄدایَن لولہٕ دٔریاو تھوٚومُت چھُ، محبتُک، معرفتُک اکھ دٔریاو تھوٚومُت چھُ، یُس ژےٚ منٛز خۄدایَن اکھ معیار اِنسٲنیت تھوٚومُت چھُ، یُس ژےٚ منٛز خۄدایَن اکھ بندگی ہُنٛد ژونٛگ تھوٚومُت چھُ، اکھ نظام، اکھ یوٗنِٹ لٲگِتھ تھوٚومُت چھُ، یتھ پٮ۪ٹھ تٔمِس سۭتۍ ژےٚ ہش پہر تعلق قٲیِم گژھی۔ ژےٚ کیٛازِ گوٚمُت ڈِسکنیکٹ؟ ژےٚ کیٛازِ وَتھ رٲومٕژ؟ ژےٚ کیٛازِ کوچہِ پھیُر گوٚمُت؟ ژےٚ کیٛاہ گُزرومُت چھُے؟ تیرے دریا میں طوفان کیوں نہیں ہے؟ پٮ۪ٹھٕ چھُکھ ژٕ باسان مُسلمان، پٮ۪ٹھٕ چھُکھ ژٕ مُسلمان باسان۔ مگر أنٛدرٕ کیٛاہ با چھُکھ نہٕ کینٛہہ؟ تیری خودی مسلمان کیوں نہیں ہے؟ سبحان اللہ۔ تیری خودی مسلمان کیوں نہیں ہے؟ ژےٚ کیٛاہ گوٚے؟ سُہ چون ولولہٕ کوٚت گوٚو؟ سُہ چون طوفان تہٕ جوش تہٕ جذبہٕ کوٚت گوٚو؟ تیری خودی مسلمان کیوں نہیں ہے؟ کٲشِر پٲٹھۍ، ژٕ کیٛازِ نہٕ أنٛدرٕ نیٚبرٕ ہیوٗے؟ بے شک۔ أتھۍ پٮ۪ٹھ چھُس بہٕ پتہٕ منٛزٕ یہِ ٹٮ۪ٹھان ہیوٗ۔ ژٕ کیٛازِ نہٕ أنٛدرٕ نیٚبرٕ ہیوٗے؟ یہِ أنٛدرٕ آسکھ، تی گژھکھ نیٚبرٕ باسُن، یہِ نیٚبرٕ باسکھ، تی گژھکھ أنٛدرٕ آسُن۔ پیور دیٖن چھُ یِہوٚے۔ یہِ چھِ پیورِٹی آف اسلام۔ پتہٕ چھُ اقبال صٲب دپان، عبث ہے شکوۂ تقدیرِ یزداں۔ چھُکھ بٔلۍ پٮ۪نٛجہِ گرماونہِ بیٚہوان ہُپٲرۍ، آسان کلوٹن پٮ۪ٹھ دگان پتہٕ دیٖن۔ بیٚیہِ چھُکھ آسان فضوٗل کتھٕ کران، وقت ضایع کران، پنُن تہِ تہٕ بیٚیہِ سُنٛد تہِ۔ عبث ہے شکوۂ تقدیرِ یزداں۔ پتہٕ یِتھ پٲٹھۍ پنُن پان مۄکلاوُن، ہے، اوسُم لیکھِتھ تہٕ گوم، وۄنۍ کیٛاہ کرٕ؟ یہِ مٔکھٕر نہٕ، یہِ سانگ، یہِ پٲتھٕر مہ لاگ کینٛہہ۔ عبث ہے شکوۂ تقدیرِ یزداں۔ اتھ تقدیرس پٮ۪ٹھ شکوٕ کرُن، یہِ چھُ فضوٗل بکواس کران ژٕ۔ تو خود تقدیرِ یزداں کیوں نہیں ہے؟ ژٕ کیٛازِ نہٕ تیُتھ بندہ بنان، ژٕ لیکھ پانے پننہِ تقدیرٕچ کتاب؟ سبحان اللہ۔ تَلہٕ سا وۄتھ ہول گنٛڈ، دَپان ہمتِ مرداں مددِ خدا، مددِ خدا، مددِ خدا، ہمتِ مرداں مددِ خدا۔ ژٕ وۄتھ ہول گنٛڈ، پتہٕ وٕچھ۔ ژٕ وَژھ نایہِ، ژٕ نیر بازر، ژٕ کر تلاش، پتہٕ وٕچھ ژٕ سُہ کیٛاہ کرِ ژےٚ سۭتۍ۔ تو خود تقدیرِ یزداں کیوں نہیں ہے؟ ژٕ کیٛازِ نہٕ تیُتھ بنان، یہِ تقدیرٕچ کتاب بنہِ سٲرٕے چانہِ آیہِ؟ سبحان اللہ۔ ہاں؟ اور یُتھ بندٕ بنہِ تہٕ چٲنۍ منشا آسہِ منشائے مولا۔ سبحان اللہ۔ ییٚلہِ یہِ مۄکلو اقبال صٲبن ؤنِتھ، أمِس باسیو سیوٚد، دوٚپُن، نہ، کَتھ ؤنۍ مےٚ، مگر ویٚٹھ پہن گٔے۔ خبر یِمن تریا فِکرِ سٲرٕے؟ دانا اوس نہٕ، دٲنِشور تہِ اوس نہٕ۔ دوٚپُن، کَتھ ؤنۍ مےٚ أمِس یہِ أنٛدرِم طوٗفان وُزناونہٕ خٲطرٕ، لیکن خبر سٲرٕے فِکرِ ترسا نہ ترسا، یا سارنٕے فِکرِ تریا نہ تریا۔ برونٛہہ پہن اکھ قدم جورا پٔکِتھ دیُتنس سودا مزید آسان کٔرِتھ۔ سبحان اللہ۔ اکھ پور بۄن ؤسِتھ دیُتنس مزید اکھ نٔو وٮ۪ژھنَے کٔرِتھ۔ مزید کوٚرنس اتھ وضاحت۔ دوٚپنس، ہتو، خودی کو کر بلند اتنا کہ ہر تقدیر سے پہلے۔ تلہٕ وۄتھ ہول گنٛڈ، ژٕ واتناو پنُن پان یتھ جایہِ، یتھ منصبس پٮ۪ٹھ۔ خودی کو کر بلند اتنا۔ تلہٕ سا وۄتھ، محنت کر، ہول گنٛڈ، وس بازر، ژٕ وات یتھ مرتبس پٮ۪ٹھ کہ ہر تقدیر سے پہلے۔ چٲنِس حقس منٛز یِم مولاہس فٲصلہٕ کرٕنۍ آسن۔ ہاے، ہاے، ہاے۔ ژےٚ بندٕ سٕنٛدِس حقس منٛز یِم چٲنِس خۄدایس فٲصلہٕ کرٕنۍ آسن کہ ہر تقدیر سے پہلے خدا بندے سے خود پوچھے، بتا تیری رضا کیا ہے؟ سبحان اللہ۔ تلا متہِ ون کپٲرۍ چھُے پکُن، تپٲری پکو۔ سبحان اللہ۔ ہاں؟ تلا متہِ ون کیٛاہ چھُ کرُن، تی کرو۔ تلا متہِ ون ییٚمِس کیٛاہ کرُن، تی کرو۔ تلا متہِ ون یہِ ودان ودان آمُت، أمِس کیٛاہ دٔلیٖل؟ کیٛاہ چھُس کرُن؟ ہاں؟ ون کیٛاہ چھُ کرُن، تی کرو۔ تلا متہِ ون، أمِس ہے گٔے 10 ؤری یِوان، أمِس کیٛاہ دٔلیٖل؟ تلا کیٛاہ چھُس؟ تلا ون، تی کرو۔ سبحان اللہ۔ اللہ۔ خدا بندے سے خود پوچھے، بتا تیری رضا کیا ہے؟ ایسا بنو، ایسا بندہ بنو۔ مےٚ کوٚر گۄڈَے عرض، ییٚتہِ چھُ پرٛٮ۪تھ کانٛہہ شخص ڈِپٮ۪نٛڈ آن اَدر۔ مثلاً، تُہُنٛد مسجد پاک چھُ۔ خۄدا صٲب تھٲوِنَس ہمیشہِ آباد۔ آمین۔ تُہۍ سٲری ہٮ۪تھ۔ آمین۔ امام صٲب چھُ ییٚتٮ۪ن لٔگِتھ، پانٛژن وقتن چھےٚ جماعت گژھان۔ ٹھیٖک؟ بس اوقات چھُنہٕ بٲنٛگۍ تہِ آسان، بانٛگ تہِ پرِ۔ گوٚو مسجد پاکُک یہِ پانٛژھ وقت حٲضری لگٕنۍ چھُ ڈِپٮ۪نٛڈ آن امام۔ اچھا، مگر أمِس چھُ شوٗب تُہنٛدِ سۭتۍ، ییٚلہِ پٔتۍ کِنۍ مُقتدی آسنس۔ گوٚو مُقتدی شوٗبان چھُ امامس سۭتۍ، امام شوٗبان چھُ مُقتدی سۭتۍ۔ یِتھے پٲٹھۍ ییٚلہِ پروردگار عالمین جل شانہ سٕنٛدِ دربار منٛز منٛگ منٛگ کرنہٕ کہِ لحاظہٕ کینٛہہ اِنسانس یتھ سٲرسٕے دامنس منٛز طلب آسہِ، کینٛژھا گوٚژھ۔ کٕہٕنۍ شک چھُنہٕ یتھ۔ تٔمۍ مولان فرموو، "ادعونی استجب لکم"، تُہۍ مٔنٛگِو، بہٕ کرٕ قبوٗل، بہٕ دِمہٕ۔ اتھ چھُنہٕ کٕہٕنۍ شک، یہِ چھُ ٹھیٖک۔ البتہ یۄس یہِ کتھا وتھا چھےٚ قبوٗلیتٕچ، قبوٗلیت رتھِ کھالنہٕ باپتھ پٮ۪وان چھُ منٛزٕ مقبوٗل اَنُن۔ بے شک۔ بے شک۔ یُس مقبوٗل گوٚمُت آسہِ، بے شک۔ رجسٹرڈ گوٚمُت آسہِ، بے شک۔ یُس پانہٕ رجسٹرڈ آسہِ، سُہ چھُ بیٚیہِ سٕنٛدِ رجسٹریشن خٲطرٕ ہٮ۪کان کتھ کٔرِتھ۔ بے شک۔ اگر خدا نخواستہ پانہٕ سُہ اوس وُنہِ کھاتہٕ یپارِ، بیٚیِس کیٛاہ کھالہِ کھاتس؟ مےٚ اوس دراصل اتھ تناظرس منٛز تۄہہِ برونٛٹھ کنہِ اکھ نعتِ شریف پرنُک طبیعت۔ اتھ لحاظس منٛز اگر کلام کران کران گٔے لگ بگ 10-20 منٹ، وۄنۍ گژھِ منٛزٕ باگ سُہ ہنا غٲر محل پہن، ٹھیٖک روزِ نہٕ کینٛہہ۔ تہٕ أسۍ پکو یِتھے کٔنۍ کتھ کران کران برونٛٹھ۔ تہٕ نماز کٔژِ بجہِ چھِو پران؟ 8:30 ٲس تھٲومٕژ۔ ہاں؟ 8:30 تھٲومٕژ۔ 8:30 چھوا تھٲومٕژ؟ دۄہے کٔژِ بجہِ چھِو پران؟ 8 بجے حظ۔ اچھا۔ آز چھُ فیٖس ہُررومُت۔ آیت مبارکہ یُس مےٚ تۄہہِ تلاوت کوٚر خطبس منٛز، یتھ پٮ۪ٹھ مےٚ کریو ییٚمِس زارٕ پار، ییٚمِس پننِس عزیٖزس دۄیہِ ترٛیٚیہِ پھِرِ، مےٚ وَن تہٕ اَتہِ علاقس منٛز کینٛہہ تقاضہٕ ما، کانٛہہ موضوع ما چھُ سُہ یتھ پٮ۪ٹھ کتھ کرو۔ أمۍ دوٚپ، نہ حظ، یِتھ پٲٹھۍ تُہۍ، أمۍ مون نہٕ اورٕ وَنُن۔ مےٚ دوٚپ، اگر یہِ مےٚ کُنہِ جایہِ بنٛد کرِ، بہٕ پکہٕ تٔتھۍ پتہٕ۔ کٔرِو حٲل، طبیعت بنٲیِو بہتر، گوٚو پتہٕ پتہٕ۔ نہ حظ۔ أسۍ چھِ پتہٕ پتے حظ پکان۔ قرآن مجیدس منٛز چھُ اللہ تعالیٰ فرماوان، دپان، اسہِ ہسا چھُ قۄدرتس اکھ امانت۔ قۄدرتس چھُ اکھ امانت۔ امانت۔ اسہِ کریو یہِ امانت پیش زٔمیٖنن تہِ تہٕ آسمانن تہِ۔ إنا عرضنا الأمانة على السماوات والأرض۔ یہِ امانت دِژیو آسمانن تہِ تہٕ زٔمیٖنن تہِ۔ اور یِم طبقات یِمن درمیان چھِ، سٲرسٕے نظامِ سما تہٕ نظامِ ارض دۄشوٕنی ایڈریس کٔرِتھ، یعنی آلو دِتھ، دَپیوکھ، یہِ امانت رٔٹۍتو۔ یعنی سانہِ امانتٕکۍ امیٖن بٔنۍتو۔ فأبين۔ یِمو موٗر پھیوٚک۔ آسمانن تہِ موٗر پھیوٚک، زٔمیٖنن تہِ موٗر۔ أبين گوٚو، یِمو دوٚپ، نہ حظ، نہ حظ۔ مگر یہِ اِنکار چھُنہٕ ازروے اِنکار کینٛہہ، یہِ اِنکار چھُ ازروے عٲجزی۔ یہِ چھُنہٕ ہُہ بہٕ نہ حظ کرٕ نہٕ، نہ، یہِ چھُ بہٕ نہ حظ ہٮ۪کہٕ نہٕ۔ ہاں؟ اکھ گوٚو بہٕ کرٕ نہٕ، یہِ گوٚو اِنکار۔ بہٕ نہ حظ ہٮ۪کہٕ، یہِ گٔے عٲجزی۔ بے شک۔ فأبين أن يحملنها، یِمو کٔر عٲجزی، یِمو موٗر پھیوٚک، دوٚپُکھ، مولا، یہِ ہٮ۪کو نہٕ أسۍ کینٛہہ۔ بہٕ چھُس پُر اُمید۔ قدم تُلِتھ آمُت چھُس، اگر بہٕ اَکٕے کَتھ فِکرِ تارنَس منٛز تۄہہِ آز کامیاب گوس، أسۍ سٲری لگو بوٚٹھ۔ انشاءاللہ۔ انشاءاللہ۔ خۄدا صٲبن کس دیُت آلو امانت رٹنہٕ باپتھ؟ زٔمیٖنن، آسمان۔ شاباش۔ آسمانن تہٕ بیٚیہِ زٔمیٖنن۔ زٔمیٖنن۔ ییٚمہِ ساتہٕ مولاہن یہِ آلو دیُت، انسان چھُ بارسس آمُت، یا انسان سُنٛد تصور چھُ بارسس آمُت۔ یہِ انسان چھُ یہِ وٕچھان تہِ تہٕ بوزان تہِ۔ زٔمیٖنن، آسمانن، یِمو ساروٕے، یِمو لڑوو ساینٹِفِک ایپروچ، عقل و دٲنِش، اَمہِ مُطابِق کٔرٕکھ کَتھ۔ خۄدا صٲبن کوٚر عذر قبوٗل یِمن، ترٛٲیِن یَلہٕ۔ مگر یُس یہِ اِنسان اوس، اَمہِ ساتہٕ لوگ نہٕ أمۍ ساینٹِفِک ایپروچ کِہیٖنۍ، أمۍ لوگ سپرچُوَل ایپروچ۔ بے شک۔ پیٚٹھمِس پورس منٛز چھِ بسان عقل، ییٚتہِ نا؟ بٔنمِس پورس منٛز چھُ بسان دِل، عشق، محبت، معرفت۔ لول محبت چھُنہٕ ییٚتٮ۪ن روزان کینٛہہ۔ تُہۍ پٲیِو یاد، اگر تُہۍ کٲنٛسہِ ہُنٛد پھیران چھُو، یہِ چھا پھیران ییٚتٮ۪ن کِنہٕ ییٚتٮ۪ن؟ دِلس منٛز۔ یہِ چھا پھیران دِلس کِنہٕ دٮ۪ماغس؟ دِلس۔ شاباش۔ اَمیُک مطلب گوٚو، لول چھُنہٕ ییٚتٮ۪ن بسان کینٛہہ۔ لول چھُ بسان دِلس، دِلس بۄنہٕ کَنہِ، دِلس منٛز۔ آ، فلسفس چھُ واٹھ عقلہِ سۭتۍ۔ ٹھیٖک۔ لولس محبتس، اتھ چھُ واٹھ دِلس تہٕ روحس سۭتۍ۔ زٔمیٖن آسمانن کوٚر ساینٹِفِک ایپروچ سیوٚد عقلی تناظرس منٛز، کٔر تِمو یورٕ عٲجِزی، تِمو کوٚر درخواست، تِمو مۄکلوو پنُن پان۔ تِمو دوٚپ سیوٚد، امانت حض چھُ چون، یہِ چھُ پوٚز، مگر أسۍ نہ حض ہٮ۪کو۔ فَأَبَيْنَ أَن يَحْمِلْنَهَا، أسۍ نہ حض ہٮ۪کو۔ یِمو کوٚر اِنکار، اِنکارِ عٲجِزی، أسۍ نہ حض ہٮ۪کو۔ اِنسان چھُ وٕچھان یہِ صوٗرتِ حال، أمِس آو غٲرت۔ کیٛاہ اوس؟ غٲرت۔ شاباش، کیٛاہ اوس؟ غٲرت۔ غٲرت۔ یہِ غٲرت چھُنہٕ عقلہِ آسان زٕہٕنۍ۔ سۄ چھِنہ باؤنڈ، تَتھ چھِ لِمِٹیشنز، تَتھ چھِ حدوٗد پَنٕنۍ پَنٕنۍ۔ بے شک، بے شک۔ عقلہِ چھُنہٕ غٲرت آسان کینٛہہ۔ غٲرت تہِ چھُ بۄنہٕ کَنہِ آسان۔ أمِس آو غٲرت۔ یعنی پننہِ طبیعت مُطابق آسہِ أمۍ پام تہِ دِژمٕژ زٔمیٖنَس تہٕ آسمانَس۔ ہے، بے غٲرت چھِو تُہۍ۔ بے شک۔ پروردگار چھُ تۄہہِ ناو ہٮ۪تھ ایڈریس کران، آلو دِوان امانت، رٔٹۍتو۔ تُہۍ چھِو پھیوٚک مُران، أسۍ ہٮ۪کو نہٕ۔ پتہٕ زن گژھِ ہا تۄہہِ أمۍ سۭتۍ تعلق پٮ۪ٹھٕے، پتہٕ کیٛاہ گوٚیو؟ مگر تٔمِس مولا سُنٛد سُہ آلو دیُن، سُہ کھسہِ ہے نا رتہِ۔ سبحان اللہ۔ امہِ امانتہٕ سۭتۍ اگر تۄہہِ ریزٕ ریزٕ تہِ گژھِ ہے، پتہٕ زن کیٛاہ گوٚیو؟ تیٚلہِ تہِ اوس نا خۄدٲیی آلوٕے۔ خۄدٲیی آلوس تل ریزٕ ریزٕ گژھُن، یہِ چھا عٲب؟ یہِ چھا مندچھ؟ یہِ چھُ معراج بندس۔ أمۍ دِژ پنٕنۍ پٲٹھۍ پام تہِ زٔمیٖن آسمانس، کِہیٖنۍ نہ با۔ بے غٲرتھٕے درٛایوٕ تُہۍ۔ بندس ووٚن نہٕ خۄدا صٲبن ژٕ تُل۔ نہ۔ یہ پتہ نہیں یہ حافظ جی ہمارے ہیں کہ نہیں ہے، یہ حافظ جی بیٹھے ہیں، ان کو پتا ہوگا یہ سب آیتیں کہاں کہاں ہیں۔ ہم تو بس آیت یاد کر لیتے ہیں، ہم تو حافظ نہیں ہیں، بس ایسے۔ بندس ووٚن نہٕ خۄدا صٲبن یہِ امانت تُل۔ ہُمن ووٚنُن، تِمو تُل نہٕ۔ ییٚمِس ووٚنُن نہٕ کینٛہہ، أمۍ تُل۔ سبحان اللہ۔ أمۍ تُل۔ أمِس چھُنہٕ خۄدا صٲبن ایڈریس کوٚرمُت کینٛہہ، یہِ امانت تُل ژٕ، نہ۔ مگر أمۍ وُچھ ہُمن ہُنٛد ہُہ طرزِ عمل، تِمن ہُنٛد ریکشن۔ تِمو عقل مندی، دٲنِش مندی سان تہٕ کوٚڑ تِمو کھۄر نٮ۪بر اَمہِ منٛز تہٕ مۄکلووُکھ پان۔ أسۍ ہٮ۪کو نہٕ۔ فحملها الإنسان۔ یا شاید دِژ اِنسانن اَتھ لولہٕ نارس وۄٹھ۔ سبحان اللہ۔ نہ وٕچھُن پتھ۔ أمۍ وٕچھُے نہٕ بہٕ ہٮ۪کا کِنہٕ نہٕ۔ أمۍ وٕچھُے نہٕ بہٕ پتہٕ اَتھ پوشا۔ کِنہٕ نہٕ؟ أمۍ وٕچھُن یہِ تہِ بہٕ پتہٕ اَتھ وفا کٔرِتھ ہٮ۪کا کِنہٕ نہٕ؟ بہٕ اَتھ سودہَس دَرا کِنہٕ نہٕ؟ أمۍ تُج یاشا أچھ ٹُوِتھ وۄش دِتھ دٲرِتھ کھۄڈَس، اَتھ لولہٕ کھۄڈَس۔ فحملها الإنسان، أمۍ دارِ شانہٕ، أمۍ دٲرۍ پھیٚکۍ۔ سبحان اللہ۔ أمۍ دور پان اَتھ امانتس۔ اَتھ کیٛاہ شوٗبہِ وۄنۍ؟ مُبارک، ایپریسیشن، حوصلہٕ افزٲیی شوٗبٮ۪س نا؟ وۄنۍ چھُنہٕ حظ اِنسان حوصلہٕ افزٲیی لایق؟ یہِ چھُنہ مُبارک بٲدی لایق؟ یہِ چھُنہ دستار بندی لایق؟ یہِ چھُنہ میڈل دِنس لایق؟ یہِ چھُنہ اَمہِ مٲدانُک گولڈ میڈلسٹ؟ بے شک۔ چھُنہ؟ بے شک۔ خۄدا صٲبَن ووٚن اَمہِ پتہٕ أمِس کَتھ وٕچھِتھ۔ کیٛاہ ووٚننَس؟ کَتھ وٕچھِتھ۔ کوڈ وٲڈَس منٛز۔ آے خۄداے میٛانہِ۔ تیُتھ حال گوٚژھ آسُن۔ مطلب، تُہۍ چھِو خۄداے صٲبَس سٲری میٛانہِ کھۄتہٕ رٕتۍ۔ تیُتھ موقعہٕ گوٚژھ آسُن کَتھ کَرنَس۔ خۄدایَس بنٛدَس درمیان یۄس یہِ کوڈ وٲڈِنٛگ چھِ، سِرٕ کَتھ، سِرٕ پٲٹھۍ اَکھ أکِس سۭتۍ کَتھ کَرٕنۍ، یہِ کوڈ وٲڈِنٛگ، یَتھ پٮ۪ٹھ گوٚژھ، نہ حظ، یہِ گژھِ نا واش کٔڑِتھ موقعہٕ آسُن کَتھ کَرنَس۔ خۄدا صٲبَس پَتہٕ، بہٕ چھُس تۄہہِ سۭتۍ کَتھ کَران۔ زَن چھُس بہٕ، مطلب، سارے زٔمیٖن آسمان کِس، مطلب، یَتھ نا تُہنٛزِ کَتھِ نعمتَس منٛز گۄتہٕ دِوان۔ سبحان اللہ۔ یوٗت چھُ مےٚ لذت لگان تۄہہِ سۭتۍ یہِ کَتھ کَرنَس۔ کیٛازِ؟ خۄدایَس تہٕ بنٛدَس درمیان رِشتہٕ قٲیِم کَرُن، یہِ چھُ کارِ پیغمبری۔ بے شک۔ کارِ پیغمبری۔ پیغمبری۔ ییٚتٮ۪تھ رِشتہٕ کمزور گوٚمُت آسہِ، اگر تَتٮ۪تھ اَسہِ ہِوۍ نابکار لَگَن اَتھ گۄڈ بَرنَس بکار، شوٗبٕے چھےٚ، خٲرٕے چھُ، بہترٕے چھُ۔ بے شک۔ أمِس شوٗبہِ ہے حوصلہٕ افزٲیی، أمِس شوٗبہِ ہے اَمہِ پتہٕ انکریجمنٹ، دستار بندی شوٗبہِ ہٮ۪س۔ أمۍ مولاہن ووٚن وٕچھِتھ کَتھ، دوٚپُن، "إنه كان ظلوما جهولا۔" بہٕ چھُس نہٕ اَوٕ مۄکھٕ اکثر مانان یِتھ پٲٹھۍ نہ وازٕے پَرُن تہٕ نہ مجلسٕے کَرٕنۍ۔ کیٛازِ؟ بہٕ چھُس دَپان، اگر یۄس مےٚ کَتھ وَنٕنۍ لُکَن چھےٚ، اگر مےٚ سۄ سیوٚد تٔج نہٕ وَنٕنۍ، بہٕ کھالہٕ نہٕ یہِ عوامَس خطا کِہیٖنۍ۔ کیٛازِ؟ اگر مےٚ پَنٕنۍ پرمان کُنہِ جایہِ کمزور گٔے، اگر مےٚ سیوٚد تٔج نہٕ کَتھ وَنٕنۍ، بہٕ مُجرِم چھُس تیٚلہِ بٕے، عوامَس کُس خطا کھالہٕ؟ "إنه كان ظلوما جهولا۔" مولوی پٲٹھۍ ییٚلہِ یہِ آیت پران چھِ، مولوی پٲٹھۍ، لۄکُٹ مۄکُٹ مولوی چھُنہٕ، لۄکُٹ مۄکُٹ چھُس بہٕ تہِ۔ یہِ سیوٚد بوٚد یہِ عربی زانہٕ بہٕ، یہِ اَمِکۍ یِم خط و خال زانہٕ۔ اَتھ چھُ تیٚلہِ معنی نیران پیٚٹھۍ پیٚٹھۍ ییٚلہِ ترجمہٕ کرو۔ اگر تُہۍ تہِ یورٕ گٔژھِو ترجمہٕ پٔرِوس تلہٕ کنہِ، یہِ ہسا درٛاو بوٚڑ بارٕ ظٲلِم تہٕ بوٚڑ بارٕ جٲہِل۔ "إنه كان ظلوما جهولا"، یہِ درٛاو بوٚڑ ظٲلِم نہٕ کینٛہہ، بوٚڑ بارٕ ظٲلِم۔ بیٚیہِ نہٕ عام جٲہِل کینٛہہ، بوٚڑ بارٕ جٲہِل۔ مولوی چھِ یِتھے پٲٹھۍ ترجمہٕ پکناوان۔ مگر صاحبانِ معرفتن یُس مولوی ٹارِ کوٚر، تٔمِس دَپان چھِ حضرت مولوی روم رحمۃ اللہ علیہ۔ تٔمِس توٚگ یہِ رَس تہٕ وَس قرآنِ مجیدُک وٮ۪ژھناوُن۔ بے شک۔ مثنوی شریفس منٛز۔ بے شک۔ تٔمِس تٔج یہِ کَتھ ہنا سہل کٔرِتھ برونٛہہ پکناوُن۔ اللہ۔ بہٕ نِمہو تُہۍ بیٚیِس اَندَس کُن۔ مگر چھَنہٕ خبر پَتہٕ تُہُنٛد مِزاز کیٛاہ بَنہِ۔ بہٕ وَنہو تۄہہِ یِم کٲشِرۍ گۄنماتھ ییٚتہِ چھِ کٔشیٖرِ منٛز، گۄنماتھ۔ یِمو کِتھ پٲٹھۍ چھُ یہِ سفر بیان کوٚرمُت؟ بے شک۔ کٲشرِ زبٲنۍ منٛز چھُ تیوٗت سہل باسان پتہٕ، تیوٗت آسان باسان پتہٕ، یتھ نہٕ کانٛہہ حد چھُ۔ مگر یوٚدوَے بہٕ توکُن گژھٕ، پتہٕ خبر تُہۍ کیٛاہ سوٗنٛچِو پننہِ جایہِ؟ یہِ مولویانہٕ ترجمہٕ چھُ ٹھیٖک، یہِ چھُ بوٚڑ بارٕ جٲہِل تہٕ بوٚڑ بارٕ ظٲلِم۔ ظٲلِم۔ کتھ پٮ۪ٹھ؟ امانت تُلنس۔ ہاں؟ اصل کٲم کرنس پٮ۪ٹھ۔ ہاے۔ تَتھ زبان پرٛژھِو عقلہِ۔ یِمن دَپیوکھ رٔٹِو، تِمو روٚٹ نہٕ۔ أمۍ دارِ شانہٕ، یِہوٚے چھا جُرُم؟ اچھا، اَمہِ امانتُک امیٖن بنُن، یہِ چھُنا عین منشائے مولا؟ بے شک۔ سُہ چھُنا یژھان یہِ گژھِ کانٛہہ تُلُن؟ بے شک۔ چھُنا؟ بے شک۔ یہِ چھُنا منشائے مولا؟ گوٚو یُس یہِ امانت تُلہِ، یہِ چھُ عین منشائے مولا۔ خۄدا صٲبٕنۍ رضامندی چھِ اَتھ منٛز، یہِ گژھِ کانٛہہ تُلُن، اَمیُک امیٖن گژھِ کانٛہہ بنُن، اَمہِ میانہِ امانتُک امانت دار گژھِ کانٛہہ بنُن۔ کٲشِر پٲٹھۍ اگر بوٗزِو زٔمیٖندار بولہِ منٛز، اَمہِ میانہِ سِرُک سِرٕ موج گوٚژھ کانٛہہ بنُن۔ سبحان اللہ۔ کیٛاہ؟ میانہِ سِرُک سِرٕ موج گوٚژھ کانٛہہ بنُن۔ میون سِر للوِ زن اوس بیٚیہِ للوان۔ سبحان اللہ۔ میٲنِس سِرس سۭتۍ روزِ آوُر، بہٕ تھٮ۪کہٕ ہا، مےٚ سۭتۍ چھُ آوُر۔ سبحان اللہ۔ یہِ چھُنہٕ شوٗبہِ لایق کار، یہِ چھُنہٕ تھٮ۪کُن لایق قدم۔ بے شک۔ ہاں؟ یہِ چھُنہٕ مُبارکس لایق قدم۔ اگر سٲنۍ عقل تہِ وَنان، یہِ چھُ ٹھیٖک، یہِ چھُ عین منشائے مولا۔ اَتھ پٮ۪ٹھ شوٗبہِ، یہِ چھُ بوٚڑ بارٕ ظٲلِم، بوٚڑ بارٕ جٲہِل۔ گژھِ ہمیشہِ تھاوُن یاد، أسۍ چھِ وَنان اَتھ اسلوبِ قرآنس منٛز سیاق و سباق۔ سیاق و سباق گوٚو، یہِ گژھِ وٕچھُن، اگر یہِ لفظ قرآن مجیدس منٛز آو، گۄڈٕ کیٛاہ چھُ اَتھ تہٕ پتہٕ کیٛاہ چھُ؟ ہاں؟ اَمِکۍ خد و خال، اَمیُک رۄخ گژھن طے، اَمیُک اصل معنی تصور گژھِ طے، ییٚلہِ وٕچھنہٕ یی گۄڈٕ کیٛاہ چھُ منظر، پتہٕ کیٛاہ چھُ منظر۔ بے شک۔ یپٲرۍ کیٛاہ چھُ صورتِ حال، یپٲرۍ کیٛاہ چھُ صورتِ حال۔ یِمن یہِ فرنٹ تہٕ بیک دۄنوَے چیٖز وٕچھنہٕ سۭتۍ گژھِ طے یتھ کُس معنی شوٗبہِ۔ بے شک۔ وۄنۍ دَپہٕ نہٕ بہٕ تۄہہِ یہِ أنٛزراوُن کینٛہہ، بہٕ دَپہٕ نہٕ تۄہہِ یہِ توسہٕ کَتُن کینٛہہ۔ بہٕ چھُس کٔدِتھ آمُت، بہٕ وَنو کِتھ پٲٹھۍ چھُ کَرُن۔ سبحان اللہ۔ تۄہہِ دَپہٕ نہٕ بہٕ کَتُن کینٛہہ، تۄہہِ گوٚو صرف وٕچھُن تہٕ بوزُن۔ ماشاء اللہ۔ یِمن اللہ تعالیٰ ہن عرفان عطا کوٚر، یِمن یہِ سِرٕچ دگ درد عطا کٔرٕن، یِم یہِ سِر للون وٲلۍ چھِ، تِمو دوٚپ، ہتا کتھ چھِ یِتھ پٲٹھۍ۔ یہِ چھُ خۄدا صٲب تھیٚکِتھ تہٕ بٔڑِتھ تہٕ بوٗلِتھ ونان، دپان، ہا، یہِ چھُ سُہ موٚت۔ کیٛاہ؟ سُہ موٚت۔ لولہٕ کِس مٲدانس منٛز چھُ یہِ انجام نِش بے نیاز۔ سبحان اللہ۔ یہِ چھُنہٕ وٕچھٲنی اَتھ انجام اَصٕل نیریا کِنہٕ خراب نیرِ۔ بہٕ کرٕ نہٕ پتہٕ پانہٕ روزا یا نہٕ روزا، مگر أمِس میٲنِس مولا سُنٛد آلو گوٚژھ نہٕ اَتہِ گژھُن۔ سبحان اللہ۔ أمۍ سُنٛد آلو گوٚژھ نہٕ رایگان گژھُن کینٛہہ۔ أمۍ سُنٛد منشا گوٚژھ نہٕ رایگان گژھُن کینٛہہ۔ یہِ گوٚژھ کُنہِ جایہِ اِمپلِمٮ۪نٛٹ گژھُن۔ یہِ گوٚژھ ایپلِکیبل کُنہِ جایہِ روزُن۔ یہِ گوٚژھ کُنہِ جایہِ ٹھہرُن۔ اَتھ گوٚژھ کُنہِ جایہِ عملی جامہٕ لگُن۔ لہذا یہِ چھُ یِمو عقل مندی تہٕ دٲنِش مندی تہٕ علمہٕ معاملاتو، یِمو حدوٗدو نِش بے نیاز گٔژھِتھ کتھ کران۔ سبحان اللہ۔ کیٛاہ؟ بے نیاز گٔژھِتھ کتھ کران۔ بے نیاز گٔژھِتھ کتھ کران۔ أمِس چھَنہٕ یہِ پریشٲنی کینٛہہ۔ دَپان، اگر بہٕ أتھۍ سۭتۍ ختم تہِ گژھٕ، سُے چھُ میون بقا۔ سبحان اللہ۔ ہاے، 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 ہاے۔ اگر بہٕ أتھۍ آلوس تل ختم تہِ گژھٕ، فنا تہِ گژھٕ، کٕہٕنٛدِس وننس پٮ۪ٹھ؟ خدا صٲبنِس وننس۔ خدا صٲبنِس وننس۔ تُہنٛدِس وننس تہٕ آلوس تہٕ منشاہس تحت یوٚت بہٕ فنا تہِ گژھٕ، سُے چھُ میون بقا۔ سبحان اللہ۔ کیازِ میرا سودا تو حل ہو گیا۔ سبحان اللہ۔ میرا مول تو آ گیا، میری قیمت تو آ گئی۔ مولا کے کہنے پر جو مٹ گیا، میری قیمت آ گئی۔ سبحان اللہ۔ سبحان اللہ۔ یہِ چھِ چِرکٹ ماران أسۍ مازس 20 کِلوٗ، کِلوٗ کِلوٗ 20 گرٕ کھٮ۪وان چھِ کالہٕ کاجہِ، چھِنہ کھٮ۪وان؟ بے شک۔ حلال چھُنہ یہِ ماز؟ أمِس چھِرکٹس پرٛژھتو، یہِ زُو کٕہٕنٛدِس ناوس پٮ۪ٹھ دیُتُتھ؟ تٔمِس کیٛاہ لاریو؟ پُج بَرنٲو شرٛاکھ، دیُتُن گرٛاکَن ماز، کَٹَس کیٛاہ لاریو؟ تٔمِس ٲس نا زِندگی۔ سُہ اوٚتام ژۄن زنٛگَن پٮ۪ٹھ پَکان ٹُکان اوس، تٔمِس کیٛاہ لاریو اَمہِ منٛز؟ واہ، واہ۔ کوئی اس بے زبان کی روح سے پوچھے، تجھے کیا ملا؟ کہا، مجھے یہ ملا، بسم اللہ، اللہ اکبر۔ بس۔ سبحان اللہ۔ اس کے نام پر جان دینے کو کہا گیا، بسم اللہ۔ ہاے ہاے۔ عٲرِف ٲس یِتھَے پٲٹھۍ کَتھ تاران فِکرِ۔ ٹاسہٕ راے روٗدَس چھُنہٕ زیادٕ فصل کھسان۔ کینٛہہ۔ دَمدار روٗدٕ پھیوٚر ییٚلہِ آسان چھُ، دَمدار، یہِ چھُ کنہِ تہِ گوٚد کران۔ ٹھوٚپ، ٹھوٚپ، ٹھوٚپ۔ چھُنہٕ صبرٕ سان وسان۔ بس۔ یہِ چھُ کنہِ تہِ گوٚد کران۔ ٹاسہٕ راے وسان چھُ، سُہ چھُنہٕ میٚژِ سیٚکہِ تہِ پوران تہٕ کنٮ۪ن کیٛاہ کرِ؟ أسۍ کوٹھ چھِ بنجر گٔمٕتۍ۔ سٲنۍ دِل، سٲنۍ وجوٗد، سون اوٚنٛد پوٚکھ، سون سماج، یہِ چھُ بنجر گوٚمُت۔ خۄدایَس مٔنٛگتو، یَتھ گوٚژھ تیُتھ کاشتکارا۔ کاشتکار چھِ، مگر نظرِ ثٲنی منٛگوس۔ مولا، یَتھ سٲنِس بنجر زٔمیٖنَس گٔژھ تِژھ نظرِ ثٲنیہ، تٔمِس کاشتکار سُنٛد تیُتھ فیضانہ گوٚژھ، یہِ گوٚژھ از دوبارٕ آباد گژھُن۔ آمیٖن۔ یَتھ گوٚژھ چانہِ لولُک پھل نیرُن۔ آمیٖن۔ یَتھ گوٚژھ چانہِ بندگی ہُنٛد پھل نیرُن۔ آمیٖن۔ ہاں؟ یہِ سون سماج، یِم سٲنۍ وجوٗد، یِم سٲنۍ گرٕ، یِم گٔژھۍ چانہِ بندگی سۭتۍ دوبارٕ آباد گژھٕنۍ۔ اَتھ گوٚژھ ہو ہو وۄتھُن۔ فحملها الإنسان، اِنسانن دارِ شان أمِس۔ إنه كان ظلوما جهولا۔ ہیو، یہِ ہا چھُ سُہ موٚت، یہِ چھُ انجام نِش بے نیاز۔ یاد رکھیں، انجام کو دیکھ کر کام کرنا، it is scientific approach۔ یہِ چھُ عقلی فیلڈ، عقلہِ ہُنٛد فیلڈ۔ انجام سے بے نیاز ہو کر کام کرنا، یہ وادی عشق ہے۔ سبحان اللہ۔ یہ معرفت کی وادی ہے۔ یہِ چھُ لولُک عالم۔ اَتھ نہٕ وُچھنُے پتھ برونٛٹھ، اَمہِ پتہٕ کیٛاہ گژھِ۔ اگر یارن ووٚن تہٕ بسم اللہ، آغن ووٚن تہٕ بسم اللہ، محبوبن ووٚن تہٕ بسم اللہ، مولاہن ووٚن تہٕ بسم اللہ۔ بلکہ اگر، کیٛازِ بہٕ چھُس نہٕ تیوٗت پۄختہٕ وُنہِ کینٛہہ، ہاں؟ یِم پۄختہٕ کار چھِ، تِم چھِنہٕ ژھوٚرُے بسم اللہ وَنان، تِم دَپان بسم اللہ، اللہ اکبر۔ سبحان اللہ۔ لو بھائی، کیا سودا، ہم جان ہاتھ پر لے کر آئے، تیار ہیں۔ اور ییٚمہِ ساتہٕ أمۍ اِنسانن اَتھ شانہٕ دارِ، فحملها الإنسان، أمۍ دٲرۍ پھیٚکۍ، ہُمو مُر پھیوٚک، ییٚمۍ دٲرۍ پھیٚکۍ۔ اگر وۄنۍ کمپیر کرو پانہٕ ؤنۍ، تقابل کرو، یہِ اِنسان چھُ اکھ مُزکہٕ۔ بے شک۔ ہے نا؟ أمِس چھُ یا چھا کھوٚت، نتہٕ ووٚتھ، یُتُے چھُ ٹھیلہٕ۔ بے شک۔ اَتھ مدِ مقابل ییٚلہِ وٕچھو زٔمیٖن، زٔمیٖنَن ہٕنٛدۍ طبقات، آسمان، تِمن ہٕنٛز بُلندی، تِمن ہٕنٛدۍ طبقات، تو آسمان تُہۍ تھمبو بغٲرٕے خۄدا صٲبن کھڑا کٔرمٕتۍ، توتہِ مُرو پھیوٚک تۄہہِ۔ گوٚو، ہُمو مُرِ پھیٚکۍ، ییٚمۍ دٲرۍ پھیٚکۍ۔ کچھ تو ہے جس کی پردہ داری ہے۔ بے شک۔ کچھ تو ہے اس کے اندر، اس دیوانے کے اندر کچھ تو ہے، ییٚمۍ یہِ اَتھ نایہِ وول۔ تھیٚکہِ نہٕ مولا زٔمیٖن آسمانس أمِس بنٛدٕ سُنٛد، تیٚلہِ کیٛاہ کرِ؟ آسمانس منٛز روزن والٮ۪ن ملکن، زٔمیٖنس منٛز روزن والٮ۪ن ملکن، یِم ڈیوٹی پٮ۪ٹھ چھِ پننہِ پننہِ جایہِ، کنسٲرن کوارٹرس، یِمن ملکن برونٛٹھ کنہِ چھُ پتہٕ خۄدا صٲب أمِس مٔتۍ سٕنٛز مٔتِل تھٮ۪کان۔ سبحان اللہ۔ کیٛاہ چھُ؟ تھٮ۪کان۔ تھٮ۪کان۔ وۄنۍ چھُ گوٚو، وٕچھِو، ییٚمِس چھِ وَنان یار۔ سبحان اللہ۔ ییٚمِس چھِ وَنان یار، أمِس وَنان سِرٕ بوج۔ اور یہ چیز جو ہے، یہ فرشتوں کے پاس بھی نہیں۔ یہِ چھُنہٕ تِمن نِش تہِ۔ کینٛہہ۔ اَتھ تہِ ووٚن أمی داناے رازن۔ دوٚپُن، درد دل کے واسطے۔ پیدا کیا انسان کو۔ اکھ دردِ دل چھُ أمِس نِش، یُس نہٕ ملکن چھُ کینٛہہ، یُس نہٕ جبریلس چھُ علیہ السلام۔ درد دل کے واسطے پیدا کیا انسان کو، ورنہ طاعت کے لیے کچھ کم نہ تھی کروبیاں۔ سجدٕ کرنُک مسلہٕ چھُنہٕ تٔمِس نِش کینٛہہ۔ ہاں، پتہٕ پرکھ ژٕ نماز تہٕ بیٚیہِ کرکھ اللہ اکبر، یہ مسئلہ اس کے لیے نہیں۔ فرشتے ہزاروں اس کے لیے لگے پڑے ہیں۔ ہاں؟ تو درد دل ان کے پاس نہیں ہے۔ اور اگر انسان اتھ موڈس پٮ۪ٹھ یِتھ پننِس پانس سام ہیٚیہِ، پتہٕ پننِس پانس کٲم ہیٚیہِ، خۄدا صٲبس پتہٕ چھُ گژھان یہِ ملکن ہیوٚر۔ بے شک۔ انسان ملائکہ سے اوپر جاتا ہے۔ اور یہاں تک بات آ جاتی ہے، صد ہزاراں جبریل اندر بشر۔ أکِس فردِ بشرس منٛز چھُ ساسہٕ بٔدۍ جبریل نژان آسان۔ جبریل چھُ سُہ اَکوے علیہ السلام۔ مگر أمِس اِنسان سُنٛد یہِ أنٛدروٗن چھُ پتہٕ تیوٗت وسیع سپدان، تیوٗت وسیع سپدان کہِ ملکوٗت چھُ لۄکُٹ باسان، أمِس اِنسان سُنٛد یہِ أنٛدرِم عالم چھُ اَمہِ کھۄتہٕ بوٚڑ باسان۔ سبحان اللہ۔ ضمناً وَنو بیٛاکھ کَتھ۔ اَسہِ ما یہِ کَتھا وَتھا گٔے نہٕ وارٕ وارٕ بنٛد۔ یہِ سودا چھُ لگ بگ عنقا۔ یعنی یہِ چھُ کم بازرس چلان یہِ سودا۔ اَوٕ مۄکھٕ چلان کم، اَتھ چھِ گرٛاکھ تہِ کمٕے تہٕ اَمِکۍ ڈیٖلر تہِ چھِ کم۔ وٲنۍ تہِ کمٕے تہٕ گرٛاکھ تہِ کمٕے۔ نہ چھُ گژھان وٲنۍ نظرِ، نہ چھُ گژھان گرٛاکھ نظرِ۔ سودا کُس پکنایہِ؟ بہٕ چھُس منٛزٕ بیکٕل پٲٹھۍ پتہٕ یِم عالم منٛز یِم کتھٕ کران تۄہہِ سۭتۍ۔ بہٕ چھُس دپان، بوزِ نا خۄداے، بوزِ نا خۄداے، اگر مےٚ نفر 30 برونٛٹھ کنہِ چھِ، نفر 50 برونٛٹھ کنہِ چھِ، وۄتھِ نا کانٛہہ گرٛاکھ یِمو منٛز؟ سبحان اللہ۔ ہاں؟ بہٕ چھُس اوے آسان زیٖر زیٖر دِوان اتھ۔ مےٚ چھِ یِہے پریشٲنی۔ ہاں؟ پوٚزے بیٚہوٕ خۄدا صٲبس پتہٕ دۄہ راتھ۔ ییٚمہِ ساتہٕ زوٚن گژھان چھُم، یِہے پریشٲنی غٲلب گژھان۔ وۄتھِ نا یہِ گرٛاکھ کُنہِ جایہِ؟ یُس امہِ سودہُک آسہِ ہے طٲلب۔ پتہٕ چٲنۍ پٲٹھۍ یہِ کینٛژھا مُمکِن سپدِ تہِ کینٛژھا دِمہوس۔ ژھرٮ۪و اتھو تہِ نیرِ ہا نہٕ کینٛہہ۔ مگر یہِ گوٚژھ کم از کم گرٛاکھ آسُن۔ بہٕ چھُس اوے، نتہٕ چھُ تۄہہِ واز خان دُنیہٕکۍ اپٲرۍ کم چھا پھیران واز خان آز؟ گلی گلی، کوچہِ کوچہِ چھِ واز خان۔ اگے واز خان، علماء کرام تہِ خۄدایس حوالہٕ سٮ۪ٹھاہ بٔرۍ تہٕ تھٔدۍ، الحمدللہ تبارک و تعالیٰ۔ مگر بہٕ چھُس دَپان، یُس یہِ سودا ہیوٚتُن غٲب گژھُن، یہِ ہیوٚتُن دوٗر گژھُن، اَتھ چھِ تیٖتۍ پردٕ پٮ۪ٹھ کھٔتمٕتۍ اَتھ سوداہَس۔ اگر وارٕ وارٕ اکھ اکھ پردٕ تُلنٕچ کوٗشِش کرو نہٕ، نتیٖجہٕ واتہِ کُنہِ دۄہ اَمیُک سُہ نیبٕے راوِ، پَیی راوِ اَتھ کَپٲرۍ چھِ گژھان۔ اکھ عالم چھُ سُہ دُنیا، دُنیا یتھ منٛز أسۍ بسان چھِ، یتھ منٛز أسۍ بسان چھِ۔ بسان چھِ، چھُنہ؟ مثلاً تُہۍ چھِو بسان زوورِ، پتہٕ گوٚو زٮ۪وَن، پتہٕ گوٚو یہِ کٔشیٖر، یہِ گوٚو سرینگر، یہِ گوٚو بڈگوم، یہِ گوٚو بارہمولہ، پتہٕ گوٚو یوٗ پی، مدراس، عرب، عجم، چھُنہ دُنیا، مُلک یتھ منٛز انسان لسان بسان چھِ۔ بیٛاکھ عالم چھُ سُہ، یُس عالم اِنسانَس منٛز بسان چھُ۔ سبحان اللہ۔ اندر اندر۔ أنٛدرٕ تہِ چھُ اکھ عالم آباد۔ أنٛدرٕ تہِ چھُ اکھ دُنیا آباد۔ یُس یہِ دُنیا آباد چھُ، نیٚبرِم دُنیا، یہِ کَتھ پٮ۪ٹھ دٔرِتھ؟ کُن فیکون۔ کِنہٕ بیٚیہِ چھُس کینٛہہ؟ یُتُے چھُنہ ٹھیلہٕ۔ کُن۔ یہِ چھُ دٔرِتھ أتھۍ پٮ۪ٹھ۔ خۄدا صٲبَس پَتہٕ أنٛدرِم عالم تہِ دٔرِتھ أتھۍ پٮ۪ٹھ۔ سبحان اللہ۔ أنٛدرِم عالم تہِ چھُ دٔرِتھ أتھۍ پٮ۪ٹھ۔ أتھۍ کُن فیکوٗنَس پٮ۪ٹھ۔ یہِ چھُ کلام فرمان امیر المومنین حضرت علی مرتضیٰ کرم اللہ تعالیٰ وجہہ الکریم۔ فرمووُکھ، تِمو فرموو سیوٚدُے، مطلب، سٲری پردٕ تھوٚد تُلِتھ۔ فرمووُکھ، الانسان سر اللہ۔ سبحان اللہ۔ انسان چھُ خۄداے سُنٛد راز۔ خۄداے سُنٛد راز۔ اتھ ٲسۍ سٲنۍ کٲشِرۍ پنٕنۍ پٲٹھۍ دپان، آدٕمۍ بستن منٛز چھُ سِر۔ آدٕمۍ بستن منٛز چھُ سِر۔ یہِ چھُ ایوری باڈی، پرٛٮ۪تھ فردس منٛز۔ وۄنۍ چھُ وُچھُن تٔمِس کوتاہ شعوٗر چھُ اَمیُک، تٔمِس کوتاہ واتنیار چھُ اَتھ سۭتۍ، تٔمِس کوتاہ لۄے کھۄے چھُ اَتھ سۭتۍ، تٔمِس کوتاہ حساب کِتاب چھُ اَتھ سۭتۍ۔ أسۍ ما یہِ سبقہٕ ییٚلہِ نہٕ پوٚر زانٛہہ، ییٚلہِ نہٕ اَتھ ژاٹہٕ حالَس گٔیی زانٛہہ۔ اَسہِ چھُ تھوٚومُت یاد، نٮ۪مازِ سۭتۍ گوٚو ٹھیٖک، بیٚیہِ چھُ کھاہَس پٮ۪ٹھ گژھُن، دُکانَس پٮ۪ٹھ گژھُن، مٔزوٗرۍ دۄہَس گژھُن، اورٕ یُن شامَس، شُر تھاوِ بَتہٕ، اَہَن سا شُر، دِ سا تھوٚکمُت چھُس، کھیوٚو بَتہٕ پھوٚلہ، ترٛاو سا بِستَر، ترٛوو آرام۔ پٔر بانٛگ صُبحٕچ ؤتھۍ تہٕ اَمہِ اورٕ ما گٔمتی ٲسۍ زانٛہہ؟ یہِ سورُے چھُ پَکان اَسہِ پیٚٹھۍ پیٚٹھۍ، پیٚٹھۍ پیٚٹھۍ۔ کینٛہہ چارٕ سٲزیا کٔرۍتو، یَتھ گٔژھ دٲر گژھٕنۍ یَلہٕ، اَندَر اَژنہٕ باپتھ۔ اب ایک حدیث مجھے پھر یاد آئی۔ حضورو فرمو صلی اللہ علیہ وسلم، فرمو، الایمان بضع و سبعون شعبہ۔ فرمو، ایمانس چھِ 70 کھۄتہٕ زیادٕ برانچ۔ کیٛاہ؟ 70 کھۄتہٕ زیادٕ برانچ۔ شاخ، برانچ، لۄکُٹ لۄکُٹ دفتر۔ ایمانس چھِ 70 کھۄتہٕ زیادٕ برانچ۔ 70 پلس برانچ۔ امہِ پتہٕ فرمووُکھ، افضلها، امیُک سینٹرل برانچ، ییٚتٮ۪ن سورُے کریڈٹ گژھان چھُ۔ لۄکٕٹۍ لۄکٕٹۍ برانچ چھِنہ دۄہس جمع کران۔ ڈِجِٹل سسٹمس منٛز چھُ یہِ، یُس نہ آز کل چلان چھُ ورلڈس منٛز ڈِجِٹل سسٹم، گوٚو نا کمپیوٹرائز۔ یہِ چھُ شامس آسان فایل گٔمٕژ کریڈٹ سینٹرل برانچس۔ اور سینٹرل برانچُک سسٹم چھُ ونان یِتھ کٔنۍ 2 منٹن منٛز پننٮ۪ن تمام برانچن منٛز آز کتہِ کۭژ ٹرانزیکشن گٔے، کتہِ کوٗتاہ گوٚو کریڈٹ، کتہِ کوٗتاہ گوٚو ڈیبٹ، یعنی کتہِ کوٗتاہ کوٚڑُکھ، کتہِ کوٗتاہ بوٚرُکھ۔ چھُنہ ونان یِتھ پٲٹھۍ؟ سینٹرل برانچ چھُ ایمانس قول لا الہ الا اللہ محمد صلی اللہ علیہ وسلم۔ یہِ چھُ مرکزی برانچ اتھ۔ باقٕے چھِ لۄکٕٹۍ لۄکٕٹۍ برانچ۔ فرمووُکھ، یُس ساروی کھۄتہٕ لۄکُٹ برانچ ہور دیہاتس منٛز آسہِ کُنہِ جایہِ، سمجھاونہٕ خٲطرٕ وَنان بہٕ، وادناها، یُس ساروی کھۄتہٕ لۄکُٹ برانچ آسہِ، اماطۃ الاذی عن الطریق، وَتہِ پٮ۪ٹھ کوٚنٛڈ تُلُن تھوٚد۔ وَتہِ پٮ۪ٹھٕ کوٚنٛڈ تُلُن تھوٚد۔ یہِ چھُ ایمان کیو برانچو منٛز اکھ برانچ۔ یُس یہِ کوٚنٛڈ تھوٚد تُلو، تُہۍ ژھٕنِو کَتھِ وارٕ۔ تُہۍ وٕچھِو پیورٹی کیٛاہ چھِ سٲنِس دیٖنَس، شفٲفیت تہٕ شفافیت کیٛاہ چھِ سٲنِس دیٖنَس۔ یعنی یہِ کوتاہ چھٔلِتھ چھٔکِتھ دیٖن چھُ، یہِ کوتاہ رحم کرمُک دیٖن چھُ، یہِ کوتاہ میوٗٹھ تہٕ مۄدُر دیٖن چھُ، یہِ کوتاہ شُہُل دیٖن چھُ۔ یہِ کوٚنٛڈ تھوٚد تُلُن وَتہِ پٮ۪ٹھ، اَتھ چھا حظ وضوٗ کَرُن؟ اَتھ چھا حظ قبلہٕ ژھارُن؟ اَتھ چھا حظ جوان یا بوٚڑ یا لۄکُٹ ژھارُن؟ اَتھ چھا حظ پونٛسہٕ لاگٕنۍ؟ اَتھ چھا حظ گٲنٛٹہٕ 2 گٲنٛٹہٕ لاگٕنۍ؟ یہِ کیٛاہ چھُ؟ سیکنڈس منٛز گژھِ یہِ مسلہٕ۔ اَتھ سۭتۍ کوٚرُکھ وابستہٕ ایمانُک ساروی کھۄتہٕ لۄکُٹ برانچ۔ ساروی کھۄتہٕ لۄکُٹ برانچ۔ لۄکُٹ برانچ۔ مطلب، اَتھ کیٛاہ تعلق چھُ ایمانس سۭتۍ؟ وٕچھِو، أسۍ ییٚلہِ کوٚنٛڈ تھوٚد تُلو، گۄڈٕنِچی کَتھ چھِ یہِ، اَسہِ وُچھ وَتہِ پٮ۪ٹھ کوٚنٛڈ، اَسہِ بچو پَنُن پان۔ تھوٚد کٕہٕنٛدِ باپتھ چھُ تُلُن وۄنۍ؟ بیٚیہِ سٕنٛدِ خٲطرٕ۔ شاباش، بیٚیہِ سٕنٛدِ خٲطرٕ۔ آ۔ سبق گژھِ نا رَٹُن۔ تھوٚد چھُ تُلُن یہِ بیٚیہِ سٕنٛدِ خٲطرٕ۔ بیٚیہِ سٕنٛدِ خٲطرٕ۔ آے ہاے۔ قرآن مجیدن چھُ أکِس جایہِ سٲری پردٕ چاک کٔرِتھ تھوٚومُت أمِس اِنسانس، خاص کر اُمتِ مسلمس۔ داغدارانِ رسول کریم صلی اللہ علیہ وسلم۔ پروردگارن پردٕ چاک کٔرِتھ تھوٚومُت۔ ہتو، تُہۍ چھِو ژھٲرِتھ تہٕ گٲرِتھ أنۍمٕتۍ اَسہِ۔ ژٲرِتھ ژٲرِتھ أنۍمٕتۍ۔ تُہنٛدِ خٲطرٕ چھُ اَسہِ سِلیکشن پرٛاسٮ۪س کوٚرمُت۔ تُہۍ چھِو ژٲرِتھ اَسہِ أنۍمٕتۍ لُکن ہٕنٛدِ باپتھ۔ لُکن ہٕنٛدِ باپتھ۔ تُہۍ چھِو نہٕ اِٹ سیلف پننہِ باپتھ کینٛہہ۔ پننِس پانس ڈِفٮ۪نٛڈ تگان جانورس تہِ کرُن پنٕنۍ پٲٹھۍ۔ تُہُنٛد اصل مرکز، یُس تۄہہِ اصل منصب ڈیوٹی چھِ، فار ادٲرٕس۔ تم لوگ اوروں کے لیے ہو۔ کنتم خیر امۃ۔ تُہۍ چھِو بہتر بنٲومٕتۍ اَسہِ، ژٲرِتھ أنۍمٕتۍ، ژٲرِتھ، ژھٲرِتھ تہٕ کٲرِتھ۔ مگر یہِ تھٲیِو یاد، اخرجت للناس۔ تُہۍ چھِو لُکن ہٕنٛدِ باپتھ۔ تُہۍ چھِو لُکن ہٕنٛدِ خٲطرٕ۔ لہذا یُس یہِ کوٚنٛڈ تھوٚد تُلہِ، پانس ما ژاو أمِس؟ أمۍ وُچھ نا، وۄنۍ تُلُن تھوٚد کٕہٕنٛدِ باپتھ؟ بیٚیہِ سٕنٛدِ باپتھ۔ ییٚتہِ رٔٹِو سبق۔ أمۍ تُل کوٚنٛڈ تھوٚد، پانس درٛاو۔ پٔتۍ کِنۍ کُس پکہِ اتھ وتہِ وۄنۍ؟ بیٛاکھ اِنسان۔ اُہُنٛد مولٕے یوتا، أمۍ سٕنٛز موجی یٲژا، أمۍ سٕنٛز گرٕ واجنی یٲژا، أمۍ سُنٛد عیالٕے یوت پکہِ، أہٕنٛدۍ یارٕے یوت پکنا تیٚلہِ؟ عام۔ أمۍ ییٚلہِ کوٚنٛڈ تھوٚد تُل، اتھ پکن سٲری، پنٕنۍ تہِ، وۄپر تہِ، دوس تہِ، دُشمن تہِ، لۄکٕٹۍ تہِ، بٔڑۍ تہِ، زٲنۍ کار تہِ تہٕ غٲر زان تہِ۔ اپنا تو کام ہے جلاتے رہے چراغ، راستے میں چاہے دوست یا دشمن کا گھر ملے۔ سبحان اللہ۔ اگر باسان انہِ گوٚٹ، ژٲنٛگِن تھٲیِو زٲلِتھ۔ اتھ گاشس مہٕ وٕچھِو کُس کُس پکہِ۔ ہاں؟ اگر سُہ امہِ ترکرِ ہیٚرِ تولہِ، ہاں؟ اگر امہِ ترکرِ تٔمۍ ہیٚرِ تُل، تیٚلہِ کَتھ تاونس لگو؟ سُہ چھا وٕچھان؟ یِم نہٕ آز تام تٔمِس خۄدایس مانٲنی، تِمن کُس رِزق دِوان؟ خۄداے۔ تِمن کُس شُرۍ دِوان؟ تِمن کُس منصب دٲری دِوان؟ سُے خۄداے۔ کُرسی ہے تِمنٕے اَتھِ سارے۔ بے شک۔ ایوان ہے سٲری تِمنٕے اَتھِ چھِ۔ چھُنہ؟ بے شک۔ مگر لہذا چھُ یہِ تھوٚد تُلُن، درس چھُ بیٚیِس بکار یُن چھُ چون اصل منصب۔ بیٚیِس بکار یُن۔ اور حدیث پاکس منٛز فرمو رسول کریم صلی اللہ علیہ وسلم، فرمووُکھ، یُس یہِ انسان چھُ نا، اگر أمِس منٛز سُہ دود بیدار چھُ، سُہ سِر بیدار چھُ، سُہ راز بیدار چھُ، یتھ پٮ۪ٹھ أمِس وننہٕ آو ملکن تہِ گٔژھتھٕے چھُ یہِ۔ یتھ پٮ۪ٹھ ملکن تہِ تھکُن چھُ أہنٛدِس بارس منٛز۔ اگر أمِس منٛز سُہ چیٖز زِندٕ روٗد، سُہ راز زِندٕ روٗد، تیٚلہِ چھوا خبر؟ فرمووُکھ، ییٖتِس کالس یہِ آوُر روزِ میون بندٕ بیٚیہِ سٕنٛز کٲم نِباونس منٛز، ییٚمِس گوٚژھ یتھ کامہِ لگُن اندٕ بوٚر۔ چاہے تٔمِس سُہ واتیا کینٛہہ یا نہ واتیا کینٛہہ، أمِس زانیا یا نہ زانیا، مگر باسان چھُس ییٚمِس چھِ میٲنۍ ضروٗرت۔ اگر بہٕ ییٚمِس پلزٕ، ییٚمِس لگہِ اتھ اند بوٚر، أمۍ سُنٛد مسلہٕ گژھِ حل۔ یہِ جذبہٕ ییٖتِس کالس میٲنِس بندس منٛز چھُ، فرمو نبی کریم صلی اللہ علیہ وسلم، فرمو پروردگارن فرمو، یہِ بندٕ ییٖتِس کالس میٲنِس بیٚیِس بندٕ سٕنٛز کٲم أنٛزراونس منٛز آوُر روزِ، أہنٛزٕ کامہِ أنٛزراونس خٲطرٕ چھُس بہٕ پانے تَمہِ ساتہٕ۔ سبحان اللہ۔ لہذا یہِ چھِ ماسٹر کی، یہِ چھُ سۄ کُنٛز ییٚمہِ سۭتۍ یِم قُلُف گژھن یَلہٕ۔ یہِ چھُ نادیدہ سودا۔ کٔرۍتو try, let you try again۔ بیٛاکھ ٹراے تہِ کٔرۍتو، وٕچھتو، نادیدہ سودا۔ یہِ ما چھُ سہل؟ اگر وۄنۍ أسۍ سٲری یژھان چھِ سانٮ۪ن کالن اند بوٚر دِنہٕ باپتھ گژھِ خۄدا صٲب پانس ذمہٕ دٲری رٹُن۔ سبحان اللہ۔ یہِ کِژھ رٕژ کتھ چھِ، یہِ کیُتھ رُت پھل تہٕ فصل چھُ کہِ سانٮ۪ن رٕتٮ۪ن کارن اند بوٚر دِنہٕ باپتھ گوٚژھ خۄدا صٲب پانس ذمہٕ دٲری رٹُن۔ تو نسخہ یہ ہے، اس کے لیے چابی یہ ہے، تو دوسروں کے کام بنانے میں لگ جاؤ۔ سبحان اللہ۔ بنانے میں لگ جاؤ۔ اور ہماری زندگیاں گزر گئی دوسروں کے کام بگاڑتے بگاڑتے۔ بے شک، بے شک۔ ہاں؟ أسۍ سورُے وۄنۍ ریش تہِ گوٚو سفید، بُجر تہِ آو، کوٚب تہِ درٛاو، أسۍ چھِنہٕ وۄنۍ ہٮ۪کان سۄسراے تہِ کٔرِتھ، مگر یَتھ عُمرِ منٛز تہِ چھِ أسۍ بیٚیہِ سٕنٛز کٲم خٲطرٕ بڑٕ ہول گٔنڈِتھ آسان۔ بے شک۔ أسۍ چھِ بیٚیِس گۄڈ بَرنہٕ خٲطرٕ آمٕتۍ، گۄڈ کَڑنہٕ خٲطرٕ نہٕ کینٛہہ، موٗل پرٛاٹنہٕ خٲطرٕ نہٕ کینٛہہ۔ أسۍ چھِ سَگناونہٕ خٲطرٕ آمٕتۍ، دَگناونہٕ خٲطرٕ نہٕ کینٛہہ۔ ہما سٲنۍ کٲم چھِ سَگ دیُن، نہ کہِ دَگ دِنۍ۔ اللہ اللہ، یہ کتنا پیارا سودا ہے۔ ییٚمۍ قلندرِ وقتن، ییٚمۍ مردِ مٲدانن یتھ کٔشیٖرِ جایہِ جایہِ گٔژھِتھ اسلامُک ژونٛگ زول، سیدنا امیر کبیر میر سید ہمدانی رحمۃ اللہ علیہ۔ تِمو چھِ اکھ کِتاب لیٖچھمٕژ، تتھ کِتابہِ چھُ ناو ذخیرۃ الملوک۔ ذخیرۃ الملوک۔ ملوک۔ تمیُک ٹرانسلیشن چھُ اردوٗوَس منٛز اویلیبل مارکیٹس منٛز حظ۔ تُہۍ سرینگر لال چوک تقریباً یُس گٲو کٔدلَس چھُ بُک مارکیٹ، یَس تُہۍ گٔژھِو تَس نِش بَنہِ۔ یِمو چھُ گۄڈٕنیُکُے باب اَتھ اوٚنمُت۔ اَتھ بابَس منٛز چھُ یِمو اوٚنمُت یہِ حدیث مُبارک، یُس بہٕ اوٚتام پَران اوسُس۔ اَمہِ پَتہٕ چھُ یِمو فرمومُت اَتھ، اَکھ گوٚو مولویانہٕ ترجمہٕ، یُس بہٕ اوٚتام تۄہہِ وَنان اوسُس۔ اَمہِ پَتہٕ چھُ یِمو فرمومُت عٲرفانہٕ ترجمہٕ۔ سبحان اللہ۔ بہٕ چھُسو تَمہِ کُے، یہِ نا، سُہ بٮ۪چھِ فقیٖر۔ ہلم دٲرِتھ آسان، تَمے وَتہِ ما یی کینٛہہ۔ زیادٕ پَہَن کوٗشِش کران تَپٲری محنت کرنٕچ۔ فرمو خطا بنٛدٕ، یہِ توٚگُے ژےٚ بوزُن وۄنۍ یہِ کوٚنٛڈ چھُ تھوٚد تُلُن۔ یَتھ پَکَن خۄدا سٕنٛدۍ بنٛدٕ۔ یَتھ پَکَن خۄدا سٕنٛدۍ بنٛدٕ تہٕ ژےٚ تَری ثواب۔ ٹھیٖک چھا؟ بے شک۔ ٹھیٖک چھا؟ بے شک۔ دوٚپُکھ، یہِ چھُ عٲرفانہٕ ترجمہٕ وۄنۍ، معرفتٕچ کَتھ۔ یِمن ثوابن پتہٕ کۭتِس کالس روزان؟ یہِ چھَنہٕ لۄکٹُے مۄکٹُے، مگر خود غرضی چھا کِنہٕ نہ؟ بے شک۔ ہاں؟ ہتہٕ حظ لۄکٹُے صحیح، مگر خود غرضی چھا کِنہٕ نہ؟ کانٛہہ کٲمہ کٔرۍتو اَمہِ بغٲر۔ ہاں؟ اَتھ گوٚژھ نہٕ پٔتۍ کِنۍ ثوابن ہُنٛد طمع آسُن کینٛہہ۔ بے شک۔ وٕچھ، وٮ۪ژھنو کِتھ پٲٹھۍ یہِ علمدار رحمت اللہ علیہ۔ دوٚپُکھ، جنتٕکہِ طمعے تہٕ دوزخٕنہِ بَیے۔ دَیَس چھِ کران عبادت۔ واے، کُس یی ژےٚ کُن بے غرضے؟ کس آسہِ دِلس تیوٗت وُسعت؟ أسۍ چھِ ییٖتۍ چٲرۍ اور تۄہہِ چارٮ۪و منٛز چھُ ساروی کھۄتہٕ چور بہٕ۔ مثلاً، اگر کُنہِ ساتہٕ بیکٕل پٲٹھۍ فرصت آیہِ نفل نماز زٕ رکعت پرنس، یہِ چھُنہ اضٲفی طور، اتھ چھُ گۄڈے پٔتۍ کِنۍ آسان، اتھ ترِ ثواب۔ بے شک۔ بیٚیہِ اگر اوس سیٚزر، بیٚیہِ تہِ کینٛہہ سیٚزر، تقدیٖری سیٚزر، پرٛٮ۪تھ رکعت پران قل ہو اللہ شریف ترٛیٚیہِ لٹہِ۔ نفلس منٛز یہِ چھُ جٲیز۔ منٛزٕ گژھِ کرٕنۍ یِمے تیٚلہِ تہِ، کینٛہہ پرواے چھُنہٕ۔ اچھا، اتھ چھُ پٔتۍ کِنۍ آسان خود غرضی یہِ۔ حضوٗرو فرموو صلی اللہ علیہ وسلمو، فرمووُکھ، ییٚمۍ صاحبن قل ہو اللہ شریف ترٛیٚیہِ پھِرِ پوٚر، أمِس چھُ 30 سپارٕ پرنُک ثواب میلان۔ سبحان اللہ۔ ہاں؟ گوٚو نا، یوٗت کٔرِتھ تہِ تَمہِ پتہٕ تہِ کَتھ پتہٕ؟ ثواب۔ ثواب۔ ثواب کمٲیِو، یِم گژھن کماوٕنۍ۔ یہِ چھُ ٹھیٖک۔ مگر یہِ اَتھ پٮ۪ٹھ گوٚژھ نہٕ سودا ڈِپٮ۪نٛڈ روزُن کینٛہہ۔ یہِ گوٚژھ روزُن ثواب گٔیے دۄہے۔ کُنہِ دۄہ گوٚژھ یار جواب تہِ دیُن۔ سبحان اللہ۔ ماشاء اللہ۔ یہِ ثوابس پتہٕ پتہٕ عمر گالٕنۍ۔ اگر تُہۍ معٲفی دِیِو مےٚ اکھ کتھ وننس، رجب صٲب حٲمدن چھُ ووٚنمُت۔ ماشاء اللہ۔ کٔمۍ؟ رجب صٲب۔ مےٚ کریو واریاہ برداشت اوکُن گژھنہٕ بہٕ، مگر چلیو نہٕ۔ کریو واریاہ ژھۄپہٕ وُنیُک تام اتھ اندس گژھنہٕ بہٕ، چلیو نہٕ۔ تِمو فرموو، ییٚمۍ چیوٚو عشقُن شراب۔ سبحان اللہ۔ عشقُن شراب۔ تس کیٛاہ کرِ گۄناہ تہٕ ثواب؟ امہِ برونٛٹھ کُن چھِ سُہ ونہو نہٕ کِہیٖنۍ۔ امیُک مطلب چھُنہٕ یہِ، نعوذ باللہ من ذالک، نہ زانہِ گۄناہ، نہ زانہِ ثواب۔ عشقُن شراب چیوٚن تہٕ بس گوٚو بے دیٖن، نعوذ باللہ من ذالک۔ نہ، نہ۔ کتھ چھِ، ییٚمِس یہِ عشق مستی فکرِ تٔر۔ أمِس یہِ لولٕچ دگ فِکرِ تٔر، أمِس خۄداے سُنٛد آسُن باسُن ہیوٚتُن۔ سبحان اللہ۔ أمِس تٔمۍ سُنٛد آسُن باسُن ہیوٚتُن۔ باسُن ہیوٚتُن۔ نہ چھُ پتہٕ محتاج سُہ ثوابن ہُنٛد، نہ کرن تٔمِس ثواب کینٛہہ، نہ کرن تٔمِس گۄناہ کینٛہہ۔ کیازِ؟ سُہ چھُنہٕ اکھ قدم تہِ تُلان تہٕ ترٛاوان تُہنٛدِ منشا بغٲر۔ سُہ چھُ وۄتھُن بِہُن صبح شام دۄہ راتھ آسان عٲنی منشاے مولا۔ تٔمِس کیٛاہ کرِ گۄناہ تہٕ ثواب؟ مگر یہِ کرِ سُے ییٚمِس یہِ عشقہٕ دگ لٔجمٕژ آسہِ۔ جناب شاہ شمسو فرمو، شمس فقیرو، ہاں، رحمت اللہ علیہ۔ تِمو دوٚپ، کیٛاہ تگہِ بوزُن بالغس تہٕ خۄردس؟ بالغ گوٚو مےٚ ہیوٗ بیقل، 40 وُہُر۔ خۄرد گوٚو ییٚمِس ہیوٗ بیقل، لۄکٹُے چھُ وُنہِ۔ ہاں؟ أسی زٕ بیقل حالت۔ کیٛاہ تگہِ بوزُن بالغس تہٕ خۄردس، یَس نہٕ آسہِ پیٚمٕژ عشقٕچ کرٛاے؟ سبحان اللہ۔ سر گژھِ ترٛاوُن نِش کٲنٛسہِ مردس۔ أتھۍ دردٕ کِس پردس تل چھم جاے۔ سبحان اللہ۔ یِہوے دود اوس بہٕ أتھۍ پٮ۪ٹھ ونان۔ دردٕ کِس پردس تل چھم جاے۔ تہٕ علمدارو فرمو، جنتٕکہِ تمہے دوزخٕنہِ دَیَس چھِ کران۔ عبادت۔ آ، کُس یی ژےٚ کُن؟ بے غرضے۔ بے غرضے۔ کس آسہِ دِلس تیوٗت وُسعت؟ یہِ چھا سہل؟ أتھۍ کیٛاہ چھِ وَنان؟ اَمہِ نِش بے نیاز گژھُن۔ علمدار چھُ سُے اِنسان ژھاران، ییٚمۍ سُہ بور تَمہِ دۄہ تُجو۔ ہاے، ہاے، ہاے۔ سبحان اللہ۔ ہاے، ہاے، ہاے۔ علمدار چھُس تٔمسٕے اِنسانس ژھاران، فحملها الإنسان إنه كان ظلوما جهولا۔ علمدار چھُس ژِمٹہٕ سۭتۍ ژھاران، تیُتھُے اِنسان گوٚژھ بوزنہٕ یُن۔ یہِ چھُ دۄہلے شمع زٲلِتھ دَپان، تیُتھُے اِنسان گوٚژھ بوزنہٕ یُن، ییٚمۍ سُہ بور تُجو۔ سبحان اللہ۔ أسۍ چھِ لُکہٕ ہتھا برونٛٹھ کنہِ، اگر اسہِ کانٛہہ عٲرِف نظر دی، اسہِ منٛز چھُنہٕ سُہ بور کٲنٛسے ہیوٚتمُت مٹہِ۔ ہاں؟ مےٚ کوٹس کھرس بور تہٕ اوکُے پور۔ تۄہہِ ما ہٮ۪کو ؤنِتھ؟ پانس ہٮ۪کہٕ ؤنِتھ۔ یہِ بارِ تھاوُن کھٲلِتھ کۭتِس کالس؟ یا گوٚژھ کُنہِ جایہِ رَتھِ کھسُن۔ سبحان اللہ، بے شک۔ حضرت امیرو رحمت اللہ علیہ، شاہ ہمدان صٲبو کوٚر حدیث پاکس شرح، دوٚپُکھ، ہے، اکھ ہا گوٚو یہِ کوٚنٛڈ تھوٚد تُلُن، وتھ گژھِ یَلہٕ۔ سبحان اللہ۔ اتھ پکن خۄداے سٕنٛدۍ بندٕ۔ خۄداے سٕنٛدۍ بندٕ۔ بندٕ۔ اتٮ۪ن تہِ تھٲیزِ اخلاص یہِ کہِ ژٕ زانان کانٛہہ، نہ زانان کانٛہہ، پنٕنۍ چھِ یا وۄپر چھِ یا دوست چھا، دُشمن چھا، یہِ امہِ تل کھٔسۍ زِ بوٚٹھ۔ آ، ییٚلہِ ژٕ للہ یہِ کرکھ، اتھ ترن ثواب۔ امہِ پتہٕ فرمو حضرت امیرو، أتھۍ ذخیرۃ الملوکس فرمو، ہتو بندٕ، یہِ گوٚو ٹھیٖک، یہِ ہنا گٔے ظٲہِر۔ یِہِنٛد گٔے ظٲہِر۔ یہِ چھے تمہِ دُنیہٕچ کتھ یتھ منٛز ژٕ بسان چھُکھ۔ سبحان اللہ۔ یتھ منٛز ژٕ بسان چھُکھ۔ ولا بہٕ ونے تمہِ دُنیہٕچ کتھ یُس ژےٚ منٛز بسان چھُ۔ سبحان اللہ۔ اللہ۔ پتہٕ دوٚپُکھ، کُنہِ دۄہ دِژ ہا یِتھ پٲٹھۍ پانس نظر۔ فرمووُکھ، ییٚتٮ۪ن چھُے ژےٚ ییٚتٮ۪ن یہِ ڈبہٕ کونٛٹھ، یہِ حظ یہِ۔ فرمووُکھ، ییٚتہِ پٮ۪ٹھ ہسا وتھ نیران سیوٚدُے مولا سٕنٛزِ ڈیڈِ تام۔ سبحان اللہ۔ قۄدرت وٲلِس آغہٕ سٕنٛزِ ڈیڈِ تام۔ ڈیڈ مطلب گوٚو، تَتہِ چھُ گیٹ بنٲوِتھ، مطلب بارگاہِ خۄداوندی۔ گوٚو، ییٚتہِ پٮ۪ٹھ ہا چھےٚ وتھ نیران أنٛدٕرۍ أنٛدٕرۍ۔ ژٔنٛدٕرۍ گوم۔ یہِ چھُنہٕ پُلوامیُک ژٔنٛدٕرۍ گوم کینٛہہ۔ سُہ ژٔنٛدٕرۍ گوم ییٚتہِ لولُک ژٔنٛدٕر کھسہِ۔ سبحان اللہ۔ ییٚتہِ چھِ أنٛدٕرۍ أنٛدٕرۍ بیٛاکھ وَتھ نیران۔ سۄ چھِ ہو تہِ کَڑان کَلہٕ بارگاہِ صمدیتَس قُربَس منٛز۔ فرمووُکھ، اَتھ وَتہِ وٕچھ زِ ہا کٔنٛڈۍ ما چھِ۔ یَتھ وَتہِ کٔنٛڈۍ تُلَکھ تھوٚد، اَتہِ میلہِ ثواب۔ کیٛاہ میلہِ؟ ثواب۔ اگر یَتھ وَتہِ کٔنٛڈۍ تُلنہٕ پیٚیَکھ، ژٕ وٕچھ پرٛٮ۪تھ دۄہ جواب۔ سبحان اللہ۔ کیٛاہ؟ پرٛٮ۪تھ دۄہ جواب۔ دَپیومَے بالہٕ یارَس وَلہٕ یٲرۍ لاگو، تٔمۍ دوٚپ بوزوُن چھُس کونہٕ لاگو۔ تیٚلہِ گٔے پرٛٮ۪تھ دۄہ یارٕ پِنٛڈ۔ تیٚلہِ گٔے پرٛٮ۪تھ دۄہ لولہٕ پِنٛڈ پنٛنِس مولاہَس سۭتۍ۔ مگر بہٕ کرٕ بیٚیہِ عرض، مٔتِس بتن زیٖر، بہٕ واتہٕ بیٚیہِ توٚتُے یوٚت مےٚ گژھُن چھُ۔ بہٕ کرٕ بیٚیہِ سۄے کتھ یۄس مےٚ کرٕنۍ چھِ۔ چھُنہٕ أنٛزراوُن أکِس اِنسان سُنٛد کار کینٛہہ۔ اکھ عام اِنسان دَپہِ، بہٕ أنٛزراوٕ یہِ، اس سے یہ نہیں ہوگا۔ تٔمۍ سٕنٛدِ کیلبرُک چھُنہٕ یہِ سودا۔ اتھ گژھِ، وٕچھ حظ، اگر اقدار لٔکٕر تہِ آسہِ، کیٛاہ؟ اقدار لٔکٕر۔ لیکن اگر وانٛچھان پیٚیَس، وۄستہٕ اگر پیٚیَس، کینٛہہ نتہٕ کینٛہہ کڑٮ۪س۔ پیور کایُر آسہِ، تتہِ تَگہِ کٲنٛسہِ تہِ گرٕ۔ انٲرۍ تہِ ترٛاووس تہٕ کرٮ۪س توتہِ کینٛہہ۔ اچھا، وۄنۍ چھُنہ یہِ اِنسان چھُ اقدار، أمِس چھُ اگ منٛز فجورہا و تقواہا۔ تقواہا، یِہِنٛد چھَس لٔکٕر، اَتھ نیرٮ۪س واریاہ کینٛہہ۔ فجورہا، یہِ چھُس اگ۔ اگر یہِ انٲرِس اَتھِ لوٚگ، اگ تہِ پھٹہِ، لٔکٕر تہِ پھٹہِ، مسلہٕ۔ اتھ چھُنہٕ کِہیٖنۍ۔ یہِ گژھِ لگُن وۄستس اَتھِ، سُے وانٛچھانس اَتھِ۔ یُس اگس تہِ ہیٚیہِ پنٕنۍ کٲم، لٔکرِ ہیٚیہِ پنٕنۍ کٲم۔ علمدارن کِتھ پٲٹھۍ چھُ وٮ۪ژھنومُت؟ نفس میون چھُے، ونُکھ اگہٕ زولٕے۔ زولٕے۔ ونُکھ اگہٕ زولٕے۔ اگہٕ زولٕے۔ اگہٕ زول گوٚو یتھ ژۄپٲرۍ اگ آسان۔ یپٲرۍ تہِ، یپٲرۍ تہِ، نخوتٕکۍ اگ، حسدٕکۍ اگ، تکبرٕکۍ اگ، غفلتٕکۍ اگ، ظلمٕکۍ اگ، فراڈ کرنٕکۍ اگ۔ نفس میون چھُ ونُکھ اگہٕ زولٕے۔ نہ نیرٮ۪س پٔٹ، نہ نیرٮ۪س کوٗٹ تہٕ نہ نیرٮ۪س منزُل۔ منزُل۔ نہ نیرٮ۪س پٔٹ کوٗٹ، نہ منزُل۔ یِم نیرن نہٕ اتھ کینٛہہ۔ کِہیٖنۍ۔ اتھ گژھِ پیوٚن نفر، ییٚمۍ اوٚن ژٔٹِتھ زِنہِ بدلہٕ دانس زولٕے۔ دانس زولٕے۔ زولٕے۔ تٔمۍ شریعتِ محمد پالہِ۔ صلی اللہ۔ کٲشِر پٲٹھۍ وَنو تۄہہِ، علمدار سُنٛد دۄہ، بہٕ ما گوس اورٕ یورٕ۔ ییٚمۍ اوٚن ژٔٹِتھ زِنہِ بدلہٕ دانس زولٕے، تٔمۍ شریعتِ محمد پولٕے۔ صلی اللہ علیہ وسلم۔ وۄنۍ کیٛاہ چھُ؟ وۄنۍ چھا تیٚلہِ لیٚدٕر تُلٕنۍ تہٕ ژَٹُن؟ نہ۔ یُس یہِ اگہٕ زول أنٛدرٕ چھُنہ، دانس زولہٕ، یہِ چھُ کٲنٛسہِ عٲرفس ترٛاوُن کھۄرن تل۔ بے شک۔ یہِ چھُ کٲنٛسہِ عٲرفس ترٛاوُن کھۄرن تل۔ کھۄرن تل۔ سُے چھُ دان اَمہِ خٲطرٕ۔ سُہ زالہِ اَتھ۔ ییٚلہِ سُہ پننہِ نظرِ کرمہٕ سۭتۍ زالٮ۪س، تربیت سۭتۍ گالٮ۪س، ییٚلہِ سُہ پنٕنۍ طرح دِیَس، ییٚلہِ سُہ پنُن یِم ہتھیار تٔمِس چھِ اَتھ سٔزراونہٕ خٲطرٕ اَتھ پٮ۪ٹھ استعمال کرِ، دۄہ واتہِ وارٕ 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 وارٕ، یہِ اگہٕ ترٛۄشر آسہِ ژوٚلمُت، اگہٕ ٹٮ۪چھر تہِ آسہِ أمِس ژوٚلمُت۔ سبحان اللہ۔ اگہٕ ترٛۄشر تہِ ژلٮ۪س، اگہٕ ٹٮ۪چھر تہِ ژلٮ۪س، یہِ بنہِ اکھ مٲرۍ موٚنٛد انسان۔ جبریل دپہِ، کاش بہٕ آسہٕ ہا یُتھُے۔ سبحان اللہ۔ اے کاش بہٕ آسہٕ ہا یُتھُے۔ یُتھُے۔ مگر أمِس گژھِ وۄستہٕ پیوٚن، یُس أمِس شہرتہِ سنبھالہِ۔ اور یُس أمِس اگہٕ زٲلِس سنبھالہِ، تٔمۍ شریعتِ محمد پولٕے۔ ہاں؟ پتہٕ آسہِ یہِ وۄتھوُن تہِ شریعت کِس سانچس منٛز، بیٚہوُن تہِ شریعت کِس سانچس منٛز۔ أمۍ سُنٛد کارٕبار، أمۍ سٕنٛز ترٛکٕر، یہِ تہِ آسہِ شریعت کِس سانچس منٛز۔ اگر یہِ زٔمیٖندار آسہِ زٔمیٖن کھنان، ڈوٗر، ہورٕ کَنہِ چھُ شریٖک سُنٛد، یہِ آسہِ تَتٮ۪ن تہِ شریعت کِس سانچس منٛز۔ اگر یہِ گیزٹڈ آفیسر آسہِ کُرسی پٮ۪ٹھ، یہِ آسہِ تَتٮ۪ن تہِ شریعت کِس سانچس منٛز۔ غریٖب آو فایل ہٮ۪تھ، ہاں؟ یہِ وَنہِ أمِس یَتھ لَگَن 5000 دستخط کرنَس۔ کیٛازِ؟ أمِس آسہِ یِہِنٛد دٔزِتھ پیٚمٕژ۔ بے شک۔ ہاں؟ یہِ نخوت چھُنہٕ یِتھ پٲٹھۍ، اَتھ چھُنہٕ مولوی پوران۔ نہ سا خۄدا صٲبَس پٮ۪ٹھ ووٚن مےٚ پوٚز، اَتھ چھُنہٕ مولوی پوران، اَتھ دٔنٛدِس چھُنہٕ واز خان پوران، اَتھ چھُ سُے پوران یُس اَمہِ نارٕ پانہٕ دوٚدمُت آسہِ۔ بے شک۔ اَتھ چھُ پوران رہبر، اَتھ چھُ پوران اکھ مرشد، بیٚیہِ پورِ نہٕ اَتھ کٕہٕنۍ۔ اور اگر أمِس یہِ اکھ زول دوٚدمُت آسہِ، سوٗر گٔژھِتھ پتھر پیوٚمُت آسہِ، ژٲن گٔژھِتھ پیوٚمُت آسہِ، أمِس آسہِ دٔگنیار مۄکلیومُت۔ بے شک۔ ہاے، ہاے، ہاے۔ أمِس آسہِ دۄگنیار۔ یہِ ٲسۍ تن پانہٕ 1.5 لچھ رۄپیہِ تنخواہ نِوان کُرسی پٮ۪ٹھ۔ وۄنۍ آو اکھ غریٖب بِچور فایِل ہٮ۪تھ، أمِس باسہِ یہِ پننہِ کھۄتہٕ اصل۔ یہِ وۄتھِ تھوٚد، تہِ تہِ چھا یہِ آو، مےٚ چھُ موقعہٕ أمِس غریٖبس خدمت کرنس۔ تھوٚد وۄتھِتھ دَپٮ۪س، وَل سُل ٹوٹھ کیٛاہ چھُ، وَل گُل ٹوٹھ کیٛاہ چھُ؟ تَل سا رشید صٲب کیٛاہ چھُے؟ تَل سا أسۍ ہے نوکر چھِ، تَل سا کیٛاہ چھُے؟ تَل سا یوٗرۍ اَنکھ۔ آ، یہِ چھا چون مسلہٕ؟ آ، ہاے، ہاے، ہاے۔ یہِ چھُ ییٖتہِ کالہٕ پٮ۪ٹھ پَران اوسمُت، ہے گوٚو سا پرٛارٮ۪ن، یکدم لیکھٮ۪س کیٛاہ آسٮ۪س حرف زٕ لیکھٕنۍ، أمِس لَگہِ بِچٲرِس کارَس تار۔ بے شک۔ یہِ گژھِ گۄڈٕ ہُتہِ دوٚدمُت آسُن۔ یہِ چھُ تَتہِ آسان مُکرُے یِتھَے پٲٹھۍ۔ أمِس چھُ یہِ لِتھناوان گۄڈٕ ہیرِ پٮ۪ٹھ دۄن ترٛٮ۪ن ہیرَن، گۄڈٕ 3 دۄہَن، 4 دۄہَن۔ آز چھُنہٕ یہِ، آز چھُ ہُہ، آز چھُ، آز چھُ۔ أمِس چھِ آز ژھٔلۍ تہٕ بٔلۍ یہِ، أمِس گوٚژھ تَگُن بوزُن، أمِس کُس دود چھُ۔ پَتہٕ ییٚلہِ سُہ بِچور قرض کٔرِتھ اَنان رۄپیَس 5000 کُنہِ جایہِ، أمِس چپرٲسِس، "صاحب ما چاے ژھانٛڈ؟" تی مان ژٕ ژھۄٹِس منٛز مان ژٕ لگے تی۔ ہے دَپُس تیٚلہِ وۄنۍ کرو کینٛہہ تہٕ مۄکلاو۔ ییٚلہِ یہِ چھِ أسۍ اندر گژھِ نا، ہے اَن فایِل ہے تاوَن زَدہ۔ ہے افسوس۔ یہِ چھِنہٕ تاوَن زٔدی۔ بے شک۔ یہِ چھِنہٕ تاوَن زٔدی۔ اچھا، مگر یہِ کیوٚم کُس مارِ أمِس؟ یہِ کیوٚم کُس کَڑِ أمِس؟ اَتھ لَگہِ نہٕ ڈاکٹر کینٛہہ۔ ژےٚ ڈاکٹر صٲبَن چھُ میڈِسن پوٚرمُت، تٔمۍ چھُ میڈِکل پوٚرمُت، سُہ کیٛاہ کَرِ اَتھ؟ تٔمِس نَے سبجَکٹَے چھُنہٕ یہِ۔ اگر ژےٚ فیٖوَر چھُے، سُہ کَرِ ٹیمپریچر چیک، اَتھ دِیہِ دَوا۔ ژےٚ چھُے کَلہٕ دود، سُہ وٕچھِ نبض، زُکام، اَتھ سُہ کَرِ چٲنِس جِسمَس پٮ۪ٹھ ایکسپیرمنٹ۔ تٔمِس چھُ چٲنِس جِسمُک سبجَکٹ، تٔمۍ چھُ چون جِسم پوٚرمُت، تٔمۍ ما چھُ چون روح پوٚرمُت، تٔمۍ ما چون طبیعت پوٚرمُت، تٔمۍ ما چون نفس پوٚرمُت۔ یہِ چھُ آسان ہُمۍ پوٚرمُت۔ بے شک۔ یہِ چھُ آسان ہُمۍ پوٚرمُت۔ ییٚلہِ تٔمِس گژھکھ، سُہ وٕچھِ نہٕ نرِ زنٛگہٕ چھا أمِس کِنہٕ نہ، سُہ وٕچھِ أنٛدرِم یار چھا ٹھیٖک کِنہٕ نہ۔ بیٚیہِ جایہِ ووٚن علمدارن یِہوٚے مسلہٕ۔ اللہ۔ نفس میون چھُ وننُک اکھ زولٕے، نہ نیرس پٔٹ کوٗٹ نہ منزول۔ ییٚمۍ اوٚن ژٔٹِتھ زِنہِ بدلہٕ دانس زولٕے، تٔمۍ شریعتِ محمد کولٕے، صلی اللہ علیہ وآلہ وسلم۔ لہذا أمِس چھُ ہیٚرِ بۄن آسان شریعتُک رنٛگ۔ بیٚیہِ جایہِ چھُ ییٚمۍ روٚٹ نفس، ہاے ہاے۔ نفسن کوٚڑنس أٹی أٹی۔ نفسن کوٚڑنس أٹی أٹی۔ أٹی أٹی۔ نفسن کوٚرنس پشیمان۔ یہِ چھُ مدہوش۔ ہانکل ژٹی۔ نفس چھُے مدہوش۔ ہانکل ژٹی۔ ییٚمۍ نفس روٚٹ سُہ ووت لامکان۔ سُہ ووت لامکان۔ بہٕ اوسُس أتھۍ دَپان، ییٚمۍ اَتھ پٲروی کٔر، ییٚمۍ اَتھ گۄڈ بوٚر، اَتھ سَگ دیُت، سُہ گوٚو جبریٖلَس تہِ ہیوٚر۔ بے شک۔ جبریٖل ما گوٚو لامکان؟ ما حظ گوٚو؟ ماہِ رجب چھُ آز کوٚر خۄدایَس حوالہٕ سٲرسٕے عالمِ اسلامس۔ بے شک۔ ماہِ رجب لوٚگ نا؟ یَتھ منٛز چھُنا معراج پاکُک بوٚڑ دۄہ؟ بے شک۔ چھُنا؟ اَمہِ دۄہ گوٚو جبریٖل گژھان، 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 گژھان سدرۃ المنتہیٰ تہٕ ٹھک۔ اوٚتام چھُ مکان۔ اوٚتام چھُ مکان۔ مکان۔ اَمہِ پتہٕ چھُ لامکان۔ لامکان۔ جبریٖل گوٚو نہٕ اَمہِ برونٛٹھ کینٛہہ۔ ییٚمۍ نفس روٚٹ، سُہ ووت لامکان۔ سُہ توٚر اَتہِ تہِ اَپور۔ گوٚو نا أمِس ہیوٚر؟ بے شک۔ مگر کر؟ ییٚلہِ نفس روٚٹُن۔ اور وۄنۍ کَرَکھ ژٕ پانَے صحیح، وۄنۍ تھاوٕ بہٕ یَتھ رَز گٔنٛڈِتھ، دٔر پَہَن رَز، نَتہٕ تھاوَس ہَتہٕ کٔڑِتھ، ہانٛکلہٕ کٔرِتھ۔ یہِ چھَنہٕ دُکانٕچ رَز، ییٚمہِ سۭتۍ یہِ بنٛد گژھِ۔ خارٕ سٕنٛز ہانٛکل چھَنہٕ کینٛہہ، ییٚمہِ سۭتۍ یہِ بنٛد گژھِ۔ نہ، نہ۔ ژٕ ژھارُن کانٛہہ وۄستہٕ، یُس اَتھ ژےٚ ہانٛکل دِیہِ۔ وہاب صٲبن کِتھ پٲٹھۍ ووٚن یہِ مسلہٕ؟ وہاب صٲب کھار۔ تِم ہتا گژھان۔ کٲشِر چھِ۔ تُہۍ ما چھِو گژھان یہِ گال ہِش ہیوٗ بوزُن؟ مےٚ دوٚپ، ییٚمۍ زول ژندن دار کنگس کوٚرُن سنگس سوٗر۔ یہِ چھُ اَکہِ قرآنِ مجیٖد کہِ آیہِ کریٖمُک ترجمہٕ۔ سبحان اللہ۔ بہٕ اوسُس تی دَپان، وَنو کَس۔ بہٕ چھُس عرض سر کران ییٚتٮ۪ن بِہِتھ۔ خۄدا صٲبَس بہٕ عرض سر کران۔ بہٕ چھُس عرض سر کران، وۄتھِ نا گرٛاکھ کانٛہہ۔ خۄدا صٲب بَنٲیِن تۄہہِ سارنٕے میٛانہِ کھۄتہٕ رٕتۍ۔ ہاں، یہِ چھُ تُہٕنٛز مِنت، تُہۍ چھِو جمع، بہٕ چھُس بے عقل گی کَتھ کران کَتھا کَتھا۔ اگر تُہۍ ٲسِو نہٕ، بہٕ کَس وَنان؟ بہٕ چھُس دَپان، یہِ زخم گوٚژھ لَگُن کٲنٛسہِ، یہِ ضرب گوٚژھ لَگُن کٲنٛسہِ۔ أمۍ زول ژَنٛدَن دار کنٛگَس، کوٚرُن سنٛگَس سوٗر۔ لٔکرٮ۪ن منٛز چھِ اکھ لٔکٕر ژَنٛدُن، ژَنٛدَن ۂٹ۔ یہِ چھُ لٔکرٮ۪ن منٛز لٔکرٮ۪ن ہُنٛد بادشاہ۔ اَمہِ کھۄتہٕ چھَنہٕ تھوٚد لٔکٕر کانٛہہ۔ لٔکرٮ۪ن منٛز کانٛہہ۔ یہِ چھُ مےٚ کنٛگَس زالُن۔ ہاں؟ ہے، یہِ چھِ ییٖژ، اگر کانٛہہ دَپہِ ییٖژ ۂٹ، یہِ تہِ بَنہِ خبر 2-3 ساسَن۔ مِثال، کایِر زیُن آسہِ ہا، باغہٕ زیُن آسہِ ہا، زال کَرُس ژٕنہِ گوٗرۍ، چھُنہٕ پَرواے کینٛہہ۔ تہٕ ژَنٛدَن ۂٹ چھُ مےٚ کنٛگَس زالٕنۍ۔ اچھا، سنٛگس سوٗر، سنٛگس چھِ زٕ معنی۔ اکھ سنٛگ گوٚو فارسی پٲٹھۍ کٔنۍ، کٔنۍ۔ بیٛاکھ سنٛگ گوٚو ساتھی۔ ساتھی۔ ہاں؟ سنٛگس سۭتۍ روزُن۔ بیٚیہِ زیچھِ اَپٲرۍ اگر بہٕ اَپٲرۍ تۄہہِ وَننہِ بیٚہمہٕ۔ ییٚمۍ زول ژَنٛدَن دار کنٛگس، کوٚرُن سنٛگس سوٗر۔ یہِ ژَنٛدَن دار چھُ کھسوٕنۍ جوٲنی۔ کیٛاہ؟ کھسوٕنۍ جوٲنی۔ چھَنا؟ بے شک۔ چھَنا؟ یہِ چھُ زالٕنۍ کنٛگس۔ بے شک۔ کَتھ کنٛگس؟ أتھۍ عشقہٕ توٚنٛدرس منٛز۔ بے شک۔ لولہٕ کِس کنٛگس چھِ زالٕنۍ یہِ۔ یتھ ژَنٛدَن دارس منٛز چھُ أنٛدرٕ کنۍ کٔنۍ، سُہ گوٚو نفس۔ سُہ گوٚو نفس۔ سنٛگس کوٚرُس سوٗر۔ یہِ چھُ زالُن لولہٕ کِس نارس، ہاں؟ بندگی ہٕنٛدۍ پیمان بحال تھٲوِتھ، یتھ چھِ گرٛٮ۪کھ دِنۍ اتھ توٚنٛدرس منٛز۔ بندگی ہٕنٛدِس توٚنٛدرس منٛز چھِ یتھ سٲرسٕے گرٛٮ۪کھ دِنۍ۔ یہِ گژھِ دزُن، یہِ ژَنٛدَن دار گژھِ امہِ نارٕ دزُن۔ ہُتھ سنٛگس گژھِ سوٗر گژھُن۔ ییٚمِس یِم زٕ چیٖز گٔے، تٔمۍ فرہادن زیٖنۍ شیٖریٖن مُلکِ ایران۔ سبحان اللہ۔ تٔمۍ فرہادن زیٖنۍ شیٖریٖن مُلکِ ایرانے۔ نہ چھُ یہِ ہُہ ایران، یتھ تُہۍ ایران ونان چھِو، نہ چھُ یہِ سُہ فرہاد، نہ چھُ یہِ سۄ شیٖریٖن۔ یہِ چھُ مُلکِ ایران یہِ۔ ہاں؟ فرہاد چھُکھ ژٕ پانہٕ۔ شیٖریٖن گٔے یُس ژےٚ راز یتھ منٛز اوسُے۔ ہاے، ہاے، ہاے۔ وحملها الإنسان۔ ہاے، ہاے، ہاے۔ یِم تہِ أتھۍ وتہِ۔ ہاں؟ وحملها الإنسان۔ یُس ژےٚ ہُتہِ مَٹہِ اوسُے نا ہیوٚتمُت۔ اگر ژےٚ نوٚم نوٚم حرکت گٔے، اگر ژےٚ یہِ رنٛگ چھُے، اگر یہِ کردار چھُے ژےٚ، اگر ژےٚ یہِ وۄتھُن بِہُن چھُے، اگر یہِ وۄتھٕ بیٹھ چھے، اگر یہِ صحبت چھے، تٔمۍ فرہادن زیٖنۍ شیٖریٖن مُلکِ ایران۔ سبحان اللہ۔ وۄنۍ وَنو وۄنۍ نیٚبرٕ کٲنٛسہِ، ہے، یِم گٔے ہُم۔ اَسہِ دِتو معٲفی، اَسہِ دِتو صرف کَتھ کَرنہٕ۔ خۄدا صٲبَس پَتہٕ مقصد اَکوے، اِنسان گوٚژھ ژھٔلۍ یا بٔلۍ خۄدا صٲبَس نَکھٕ یُن۔ ژھٔلۍ یا بٔلۍ۔ کانٛہہ بہانہٕ گوٚژھ أمِس گژھُن، کانٛہہ دَکہٕ گوٚژھ أمِس، الگٲبَے یوتُے گژھِ ہے، مگر اُکُن گوٚژھ گژھُن۔ یہِ معرفتٕچ تٮ۪مبٕر گٔژھ أمِس پیٚنۍ، کینٛژھا گوٚژھ أمِس گژھُن۔ مگر بہٕ چھُس بیٚیہِ وَنان تی، ژاٹہٕ حال بغٲر نہٕ کینٛہہ۔ نہ۔ یُس نہٕ ژاٹہٕ حال گژھِ، سُہ روزِ مُڈٕ۔ تی چھِ حظ؟ تی چھِ حظ؟ سُہ روزِ مُڈٕ۔ أمۍ بہلہِ پایہِ علمدارن ووٚن، ہاں؟ بختہٕ بٔڑۍ علمدارن، مُڈس گیانٕچ کتھ نو ؤنہِ زِ۔ کم یاجن راوی تیٖل۔ مُڈس گیانٕچ کتھ نو ؤنہِ زِ، کم یاجن راوی تیٖل۔ سیٚکہِ شاٹھن پھل نو ؤوِ زِ، کھرس گور دِنہٕ راوی دۄہ۔ مےٚ چھُ پانس فیٖلڈ ایجوکیشن۔ بہٕ چھُس ایز لیکچرر پرناوان کالجس منٛز۔ مےٚ چھِ کلامِ شیخ العالمس واریاہن جاین کٔرمٕژ ایجوکیشنل اینالِسِس۔ سبحان اللہ۔ ایجوکیشنل اینالِسِس گوٚو تعلیٖمی تجزیہ۔ سبحان اللہ۔ تعلیٖمی تجزیہ۔ یِہوٚے کلام نیٖتو۔ مُڈس گیانٕچ کتھ نو ؤنۍ زِ۔ أمِس یہِ شۄنٛگِتھ آسہِ، اکھ گوٚو دھیان، بیٛاکھ گوٚو گیان۔ دھیان چھُ وۄتھان ییٚتٮ۪ن، گیان چھُ وۄتھان ییٚتٮ۪ن۔ صحیح۔ مُڈس گیانٕچ کتھ نو ؤنۍ زِ، أمِس نہ ؤنۍ زِ نہٕ یہِ راز کینٛہہ۔ کم یاجن راوی تیٖل۔ اگر ژےٚ یہِ کوٚرُتھ مُڈس گیانٕچ کتھ ؤنِتھ، تیٚلہِ چھُکھ تیُتھُے ژٕ، ژٕ چھُکھ کوٚمس کرِ منٛز چھے تِم ژۄچہِ ؤرہی، تِمے تلان تیٖلس پٮ۪ٹھ، تِم کر گژھن کھیٚنۍ لایق؟ زٕہٕنۍ نہٕ۔ یۄس ژامن چھِ تلان تیٖلس منٛز، 10 مِنٹ گٔے، سۄ گٔے کھیٚنۍ لایق۔ کھیٚنۍ لایق۔ ٹھیٖک؟ اتھ بجایہِ چھُ یہِ کوٚمس ژےٚ آب رلومُت، پتہٕ میٚٹھ کٔرمٕژ، ژۄچہِ وور ہیوٗ پیڑٕ بنومُت۔ یورٕ چھُکھ تلان تیٖلس پٮ۪ٹھ۔ صُبح شام پٮ۪ٹھٕ کڑاے ہٮ۪تھ تلنہِ، سُہ آسہِ شامس بیٚیہِ تیُتھُے۔ تتھ ما چھُ تخم منٛز کِہیٖنۍ؟ ہاں؟ سُہ چھُنا بے بیول؟ سُہ چھُ؟ بے بیول۔ وۄنۍ کۭتیاہ وَنو بہٕ تۄہہِ یِم کَتھٕ؟ سُہ چھُنا بے بیول؟ تَتھ گژھِ نہٕ تیٖلہٕ سۭتۍ، گژھِ بیلۍ پھٔلۍ وول آسُن۔ بے شک۔ مگر بیلۍ پھلہِ خٲطرٕ چھُنہٕ بنجر لگان کینٛہہ، یہِ گژھِ زٔمیٖن زرخیز۔ بے شک، بے شک۔ اَمہِ پتہٕ فرمو پیٖرن، دوٚپُن، ہاں، ہٮ۪س کر۔ کم یاجن راوی تیٖل۔ اَمہِ پتہٕ مُڈس گیانٕچ کتھ نو ؤنۍ زِ، کم یاجن راوی تیٖل، سیٚکہِ شاٹھن پھل نو ؤوۍ زِ۔ سیٚکہِ شاٹھ گوٚو بنجر زٔمیٖن۔ اتھ کھسہِ کۄنٛگ، بیٚیہِ کھسٮ۪س دانہِ۔ تَتہِ کٔنٛڈۍ کھسن نہٕ تہٕ باقٕے چھُنہٕ۔ پھل نو ؤوۍ زِ۔ کھرس گور دِنہٕ راوی دۄد۔ گور چھِ گٲو دِوان یۄس دۄد دی۔ گور چھُنہٕ پھل اکھ، یہِ چھُنہ دِوان۔ اہن حظ، کیٛاہ؟ یہِ چھُ دِوان گٲو، دۄد دی، دانٛدس یُس وانہِ پکہِ۔ کھرس دِ گور، راوی دۄد۔ اتھ چھُ لگان یِہوٚے وۄستہٕ۔ بہٕ چھُس بیٚیہِ کران یِہوٚے کوٗشِش۔ تہٕ یِم بُزرگ مےٚ برونٛٹھ کنہِ چھِ، یِہِنٛدۍ روے چھِ ونان خۄدایس حوالہٕ، یِمن چھِ پننہِ پننہِ جایہِ کتھ۔ یِم چھِ پکان پنٕنۍ کتھ ہٮ۪تھ پکان۔ مگر بہٕ چھُس تۄہہِ نوجوانن گُزٲرِش کران، گُلۍ گٔنٛڈِتھ، تُہۍ کٔرِو کوٗشِش، دِیِو ووٚن، کتٮ۪ن آسہِ تۄہہِ پننہِ طبیعت مُطابق، یہِ رٔٹِو کُنہِ جایہِ یہِ بیلۍ پھوٚل۔ یُس یہِ اَگزول چھُ، یہِ نِیِو کُنہِ جایہِ زالنہٕ خٲطرٕ۔ ییٚلہِ یہِ اَگزول زالنہٕ یی، شریعت محمد پولٕے صلی اللہ علیہ وسلم۔ وٕچھِو، علمدارن کِتھ پٲٹھۍ ووٚن یہِ بیٚیِس جایہِ۔ نصر بابس کُن کوٚرُکھ خطاب۔ بڈگامہِ ہیٚرِ جنگلہٕ منٛز ٲسۍ وسان واپس، پتہٕ ییٚلہِ درٛیگام کُن لٔگۍ، اتی اوس نصر باب سۭتۍ، أمۍ سۭتۍ کوٚرُکھ خطاب۔ یِم ٲسۍ ژھاران یِہوٚے کتھ ونن وول صاحب۔ ہم مزاج ٲسۍ ژھاران یِم۔ ہم مزاج۔ دَپان، یُس نہٕ یَس زانہِ، سُہ کیٛاہ تَس مانہِ۔ تہٕ یُس یَس زانہِ، سُے تَس مانہِ۔ یِم ٲسۍ ژھاران ہم مزاج، ییٚمِس سۭتۍ یِم پننہِ لیولہِ ہٕنٛز تہٕ پننہِ کلاسٕچ کتھ کرہن۔ مگر سُہ صاحب اوس نہٕ وُنہِ نوٚن نیران، بدِ گژھان کِہیٖنۍ۔ اور ییٚلہِ ؤتھۍ جنگلہٕ منٛز واپس، نصر باب سۭتۍ، بس دِژٕکھ کرٛیکھ أتتھٕے۔ یہِ چھُ ہُتھ شرح۔ کیٛاہ کر سونتس، یہِ نہ یہِ، یہِ چھُ ہُتھ شرح اتھ آیہِ کریٖمس، فَأَلْهَمَهَا فُجُورَهَا وَتَقْوَاهَا۔ یہِ فُجوٗرہا کٔمۍ تھوٚو اتھ منٛز؟ خدا صٲبنٕے۔ تقواہا کٔمۍ تھوٚو؟ خدا صٲب۔ کٔنٛڈۍ کُل تہِ تھوٚونس رُوِتھ، پوشہِ کُل تہِ تھوٚونس رُوِتھ۔ دوٚپنس، یہِ چھُے کٔنٛڈۍ کُل، یہِ چھُے پوشہِ کُل۔ یہِ گٔیہِ نارِ ہن دِژ سا کتھ أکِس دِتھ۔ سبحان اللہ۔ سورہ دہرس منٛز چھُ یِتھے پٲٹھۍ لیکھِتھ۔ سورہ دہر۔ هل أتى على الإنسان حين من الدهر۔ لم يكن شيئا مذكورا۔ اے انسانو، اکھ دور ہا گُزریو ژےٚ پٮ۪ٹھ۔ لم یکن شیئا مذکورا۔ سادٕ پٲٹھۍ سُہ اوسُکھ نہٕ ناو ہیوٚن لایق تہِ۔ تیرا ذکر بھی نہیں تھا کہیں داستانوں میں۔ پتہٕ، انا خلقناہ من نطفۃ امشاج۔ رلہٕ گٔمتِس، مٔنٛڈمٕتِس، کھلن دِتمٕتِس مٕکرِس آبس بنووُکھ۔ نطفۃ امشاج، رلٲوِتھ۔ From the mixed water. فجعلناہ سمیعا بصیرا۔ اکھ دیُتُے خٲرات پننہِ سمیع آسنہٕ منٛزٕ، بیٚیہِ دیُتُے خٲرات پننہِ بصیر آسنہٕ منٛزٕ۔ سمیع چھُ خۄداے، بصیر چھُ خۄداے۔ انہ ہو السمیع البصیر۔ یہِ چھُ خۄدا صٲب۔ مگر یُس یہِ بنٛدٕ صٲب أمۍ تُل، خۄدا صٲبن یُس یہِ بنٛدٕ صٲب تُل، دوٚپنس، وۄتھان وۄتھٲنی، وۄتھان وۄتھٲنی۔ اکھ دیُتُے خٲرات سمیع آسنُک، بیٚیہِ دیُتُے خٲرات بصیر آسنُک۔ فجعلناہ سمیعا بصیرا۔ پتہٕ انا ہدیناہ للانسان۔ اسہِ تھٲوٕے ژےٚ کتھ ؤنِتھ، وتھ ہٲوِتھ۔ وۄنۍ چھُے پانس تام، اما شاکرا و اما کفورا۔ یوکُن گژھکھا کِنہٕ؟ یوکُن گژھکھ۔ ژٕ کٔنڈۍ کُل سنگناوکھا کِنہٕ پوشہِ کُل سنگناوکھ؟ دۄنوَے کُلۍ چھِ رُوِتھ ژےٚ منٛز۔ یہِ گٔیی نٲر، یتھ چھُ آب ہُنٛد بٔرِتھ۔ ہاں؟ دِ سگ، وۄنۍ چھُے ژےٚ کتھ تھٲومے بٲیِتھ، وۄنۍ چھُے ژےٚ پانس تام کتھ دِکھ سگ۔ آ، مےٚ کوٚر ٲدۍ عرض، یہِ چھِ آسان رازٕ پٲٹھۍ کتھ۔ یۄس یہِ نٲر چھےٚ نا سگ دیُن؟ یہِ چھَنہٕ پلاسٹک نٲر کینٛہہ یۄس سگ دِیہِ اتھ۔ یہِ چھَنہٕ ٹیٖنہٕ یا کترِو نٲر کینٛہہ۔ أتھۍ نارِ چھِ ونان رہبر۔ سبحان اللہ۔ أتھۍ نارِ چھِ ونان مرشد۔ ییٚمِس چھِ پہچان آسان کٔنڈۍ کُل کتٮ۪ن چھُ تہٕ پوشہِ کُل کتٮ۪ن چھُ۔ کٔنڈۍ کُلِس لتھ تھاوان پٮ۪ٹھ، دِوان مُرن، مۄکلاوان موٗل ہٮ۪تھ۔ پوشہِ کُلِس ترٛاوان وُمبرِ سگ۔ سبحان اللہ۔ یہِ چھُ پتہٕ تیُتھُے انسان آسان، فحملہا الانسان۔ یہِ چھُ آسان پتہٕ سُے انسان۔ ییٚلہِ اورٕ جنگلہٕ واپس ؤتھۍ، سگنل چھنہٕ وُنہِ یِوان کِہیٖنۍ۔ یتھ سگنلس پٮ۪ٹھ روٗزِتھ علمدار یژھان چھُ کتھ کرٕنۍ۔ ٹاور لیول یۄس تقاضہٕ تِم کران چھِ، خبر کٔژ جی آسہِ ہا تٔمِس تمہِ ساتہٕ باسان گوٚژھ آسُن۔ تُہۍ چھِو، ؤری گوٚو تۄہہِ نژان 4G یَس پٮ۪ٹھ۔ بہرحال سُہ تہِ ترٛووُکھ۔ تہٕ خٲر، کُس تھزر آسہِ ہا پننہِ معرفتُک تٔمِس؟ مگر چوٗنٛکہِ ییٚتٮ۪ن لِنک گژھنہٕ سۭتۍ یہِ یَلہٕ گژھِ ہے، لِنک چھِنہ، لِنک چھےٚ بنٛد تہٕ اورٕ گژھِ نہٕ کِہیٖنۍ۔ بیٹا، اگر یونیورسٹی لنک بند کرتی ہے، کوئی چیز ڈاؤن لوڈ ہوتی ہے، اپلوڈ ہوتی ہے؟ آپ نہ کوئی چیز ڈاؤن لوڈ کر سکتے ہیں اور نہ ہی اپلوڈ کر سکتے ہیں۔ کیا کرنا پڑے گا بیٹا؟ جی، آپ کو پروسیس کرنا پڑے گا تھرو your principal یا تھرو your immediate officer. آپ کو پروسیس کرنا پڑے گا، یونیورسٹی کو اپروچ کرنا پڑے گا، لنک ترٲیتو۔ یَلہٕ۔ شاباش، لنک ترٲیتو۔ یَلہٕ۔ یُتھُے اناؤنس گٔے، لنک گٔے یَلہٕ۔ یَلہٕ۔ پھر مرضی آپ اپلوڈ کرو کہ ڈاؤن لوڈ کرو، پر لنک تو کھلے کبھی۔ لنک ٲس نہٕ کھُلان کِہیٖنۍ۔ کرٛیکھ دِژ علمدارن، وٮ۪داکھ دِتِن بابہٕ نصرس آلو کٔرِتھ، نصر بابا، کیٛاہ کرٕ سونتس، کیٛاہ کرٕ ہردس؟ کیٛاہ؟ کیٛاہ کرٕ سونتس؟ کیٛاہ کرٕ ہردس؟ فردس تھوٚونم لیکھِتھ سورُے۔ بیٹا، یہِ چھُنہٕ یہِ سونت تہٕ ہرد کینٛہہ، یتھ أسۍ زٔمیٖن فصل وَوان تہٕ لونان چھِ۔ نہیں، یہ اس سونت ہرد کی بات نہیں ہو رہی ہے۔ اس وجود پر جو باب بندگی میں سونت ہرد آتا۔ اصل بندٕ یژھان چھُ، تیٚلہِ حض اَسہِ چھُ زٔمیٖن۔ اگر اَتھ 12 رٮ۪تن سونتھٕے یوت روزِ، أسۍ چھا خۄش کِنہٕ ناخۄش؟ سونت مطلب گوٚو فصلٕے فصل۔ اگر اَتھ 12 رٮ۪تن فصل وسان روزِ، أسۍ چھا خۄش کِنہٕ ناخۄش؟ ہرُد چھُنہ نۄقصان، سونت چھُ فٲیدٕ، چھُنہ؟ کیٛاہ کر سونتس، کیٛاہ کر ہردس؟ واے فردس تھوٚونم لیکھِتھ سورُے۔ فَأَلْهَمَهَا تَقْوَاهَا۔ پتہٕ پتہٕ پکھ ہا ساہہِ دردس۔ پتہٕ پتہٕ پکہٕ ہا صاحبِ دردس۔ صاحبِ دردس۔ یُس یتھ دٲدِس میٲنِس کرِ ہا دوا۔ دَوورٕے، دَوورٕے۔ یُس یتھ دٲدِس میٲنِس کرِ ہا دَوورٕے۔ یہِ چھُ خۄدا صٲبن تھوٚومُت نیگیٹِو پازِٹِو فیز لٲگِتھ، مگر أمِس چھُ پنُن وۄستہٕ سوٗزمُت، ییٚمۍ ایکسپیرمنٹ اتھ پٮ۪ٹھ کٔرمٕژ چھےٚ۔ میرے بیٹے، میرے دوست، میرے عزیز، پھر سے سن لو، ڈاکٹر صاحب ایکسپیریمنٹ کرتے ہیں آپ کے باڈی پر، اور مرشد ایکسپیریمنٹ کرتا ہے آپ کی روح پر۔ سبحان اللہ۔ آپ کی روح پر۔ ڈاکٹر صاحب اچھا ڈاکٹر ہو تو اس کو بدن کا ہر درد نظر آتا ہے، ہر مرض معلوم ہوتا ہے، اس کی پرسکرپشن دیتا ہے، دوائی دیتا ہے۔ اچھا مرشد ہو، اس کو روح کی ہر بیماری نظر آتی ہے، وہ روح کو اس طرح ٹریٹ کرتا ہے۔ ہائے ہائے، جب مرشد نے علاج کر لیا، کچھ پرسکرپشن دے دیا، کوئی تجویز کر لی، بس وہ تجویز پوری ہو گئی، فحمل الانسان۔ ژٕ بنکھ پتہٕ سُہ انسان یس پٮ۪ٹھ خۄدایس فخر چھُ۔ وما علینا الا البلاغ۔ السلام علیکم ورحمۃ اللہ وبرکاتہ۔ 8:30 بجے تُہۍ پٔرِو بانگ، تُہۍ کٔرِو صفہٕ، أسۍ پرو نماز، دعا دعائے خیر کرو فرض پٔرِتھ۔ انشاءاللہ۔ فرض پٔرِتھ۔ مسلم شریف میں فرمو رسول کریم صلی اللہ علیہ وسلم، تِمن آو پرٛژھنہٕ، قیل لرسول اللہ صلی اللہ علیہ وسلم، ای الدعاء اسمع؟ حضرت، سُہ کُس دعا چھُ یُس یا تہٕ مۄنگ بندو یا تہٕ ووت توٚت گٔژھِتھ مولاہس نِش، یعنی یُس ؤلۍ ؤلۍ بوزنہٕ یی، قبوٗل کرنہٕ یی؟ قال بعد صلاة المکتوبہ۔ فرض نمازو پتہٕ یُس منٛگنہٕ یی۔ سبحان اللہ۔ فرض نمازو پتہٕ یُس منٛگنہٕ یی۔ منٛگنہٕ یی۔ دعائے خیر تہٕ باقٕے درود پاک پرو نماز پٔرِتھ تہٕ اذان۔ شکریہ وکریہ نہیں کرنا ہے۔ تۄہہِ سارنٕے چھُ میانہِ طرفہٕ شُکریہ۔ تُہۍ آیوٕ، بیٖٹھوٕ، بوٗزوٕ، مےٚ چٲرِس ہیوٚتوٕ مَٹہِ ییٖتِس کالَس۔ خۄدا صٲب کٔرِن تۄہہِ رحم کرم، تُہُنٛدِ دعا خٲطرٕ کٔرِن مےٚ تہِ رحم کرم۔ السلام علیکم ورحمۃ اللہ۔ اذان پَرو۔